وعدٕ چھُ، بہٕ کھولے دروازٕ، ژٕ پیٲرۍ زِ دروازس نِش، گۄڈٕنِچ نظر گٔژھ مےٚ ژےٚ پٮ۪ٹھ پیٚنۍ۔ بہرحال، یی سونٛچان سونٛچان دروازٕ آو کھولنہٕ، مےٚ دِژ نظر، یہِ چھُ عبدالمطلب، عبدالمطلب یعنی عبداللہ سُنٛد مول، یہِ ووٚتھ آمنہ پننِس پانس مدِ تسلی۔ عبداللہ چھُ مدیٖنس منٛزٕے گُزریومُت۔ مےٚ سوٗز حارث پنُن زیُٹھ نیٚچُو، دارالنابغہس اندرٕے چھُ تٔمۍ سُہ دفن کوٚرمُت۔ آمنہ ژوٚل ہاے نیٖرِتھ، کرٛٮ۪کھ ژٔجِس نیٖرِتھ۔ امہِ پتہٕ گٔے بے ہوش، امہِ پتہٕ چھُ بے ہوش گژھان، ہِک چھِ لگان آمنس۔ ییٚلہِ ہوش آس، آمنس چھُنہٕ فِکرے تران، مےٚ چھا دروازس تھپھ کٔرِتھ انتظار کرُن، مےٚ چھا نٮ۪بر نیرُن، کِنہٕ مےٚ چھُ ہیوٚر کُن کھسُن؟ آمنس باسیو نہ، عبداللہ چھُنہٕ یِنہٕ وول کینٛہہ۔ یہِ کھٔژ تھزرس، توٚتُے تٔتھۍ تھزرس، یتھ تھزرس پٮ۪ٹھ أمۍ خاندارس پننِس دوٗرِ اتھٕ سۭتۍ اشارٕ کٔرِتھ رۄخصت اوس کوٚرمُت۔ تٔتھۍ زٔمیٖنہٕ ڈوٗرِس کُن چھُ نظر تراوان، یتھ زٔمیٖنہٕ ڈوٗرِس منٛز عبداللہ اوٗنٹس پٮ۪ٹھ أمِس کُن اوس وٕچھان۔ آمنہ چھِ فرماوان، أفا جانب البطحاء من ابن ہاشم، ہاے ہاشمُک چشمے چراغ، ہاے میانٮ۪ن أچھن ہُنٛد آفتاب، عبداللہ، أتھۍ باغس نِش چھُ یِہوم لوٗسمُت، انتظارس چھسے پیاران، ژٕ کر گژھکھ طلوع، بیٚیہِ کر کرکھ ژٕ مےٚ کُن رۄخ۔ عبداللہ، مےٚ ورٲے کِتھ کٔنۍ ووٚتھُکھ ژٕ قبرِ منٛز؟ بہرحال، مانن یتیٖم چھُ اصلی تمے ساتہٕ انسان گژھان، ییٚمہِ ساتہٕ دۄن بٲژن منٛز اکھ بٲژ جُدا گژھان چھُ۔ یتیٖمی کتھ چھِ ونان اور کُن زوٚن کتھ چھِ ونان پیوٚن، یہِ چھُ امے ساتہٕ فِکرِ تران۔ بہرحال، آمنہ فرماوان، وۄنۍ چھُ أمِس غش گژھان، پتھ کُن کیٛاہ ترٛووُن عبداللہن؟ پتھ کُن ترٛووُن اکھ اوٗنٹِنۍ، بیٚیہِ ترٛایَن ژھاوجہِ کینٛہہ، بیٚیہِ چھَس کنیٖز اکھ، ییٚمِس ناو چھُ اُمہِ ایمن، برکہ یا برکت، یہِ تُہۍ پٔرِوسن۔ تہٕ بہرحال، یہِ چھُ پتھ کُن أمۍ ترٛوومُت اثاثہٕ، پراپرٹی پتھ کُنن۔ وۄنۍ چھِ یہِ کنیٖز تہِ اُمہِ ایمن، أمۍ وٕچھ أمِس مٲلکِنۍ کۄس سختی دِژ أمِس، أمِس کُس امتحان آو۔ امہِ پتن چھِ آمنہس بار بار غش گژھان، عبداللہ یاد پٮ۪وان، باحیا خاتوٗن ٲس، باحیا کوٗر ٲس۔ ہیٚہر بابس تہِ ٲس نہٕ برونٛٹھ کُن ہٮ۪کان گٔژھِتھ کینٛہہ، تتٮ۪ن ہیٚکہِ ہا نہٕ کرٛٮ۪کہٕ ژور دِتھ کینٛہہ، درُیِس برونٛٹھ کُن گژھِ ہا نہٕ کینٛہہ، أنٛدری أنٛدری ٲسٕس گُٹن گژھان۔ یِتھ کٔنۍ گوٚو یتیٖم محمد عربی صلی اللہ علیہ وسلم، رحمت للعالمین صلی اللہ علیہ وسلم کر، وُنہِ اوس یہِ دُنیاہس منٛز یِنَے۔ ٹایم گُزرِ، اللہ تعالیٰ تھٲیِن پننہِ بارگاہ قبوٗل۔ اگر أسۍ نبی محترم صلی اللہ علیہ وسلم یِمن ہٕنٛدِ سیٖرتُک آغاز کرو حضرت ابراہیم علیہ الصلوۃ والسلام سٕنٛدِ حیات پٮ۪ٹھ، زندگی پٮ۪ٹھ، تہٕ تیٚلہِ بنہِ یہِ اکھ طویل موضوع اکھ۔ أسۍ کرہاو عبداللہ تہٕ آمنہس پٮ۪ٹھ۔ آلریڈی آسن تۄہہِ آمٕتۍ سیرت کہِ حوالہٕ پروگرامات ییٚتٮ۪ن بڑٕ مۄلٕلۍ مٔدٕرۍ پُر مغز، الحمدللہ، یِتھ کٔنۍ وٕنی مولانا فرماوان تہِ ٲسۍ۔ تہٕ أسۍ کرو کینٛہہ سلیس اندازس منٛز یا سادٕ اندازس منٛز کرو أسۍ کینٛہہ گُزارشات سیرتس پٮ۪ٹھ۔ اللہ تعالیٰ تھٲیِن قبوٗل۔ آمنہ، یہِ ٲس مدیٖنٕچ روزن واجٮ۪نۍ۔ عبداللہ، یہِ اوس مکہُک روزن وول۔ عبداللہس اوس مٲلِس ناو عبدالمطلب، آمنہس اوس مٲلِس ناو وہب۔ یہِ وہب سُنٛد پُشتہٕ چھُ پوٗنٛژمِس نمبرس پٮ۪ٹھ، پوٗنٛژمِس پُشتس پٮ۪ٹھ رلان رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس خاندانس سۭتۍ۔ ییٚلہِ أسۍ شجرِ نسب چھِ وٕچھان، وہب، امہِ پتن یِم بیٚیہِ پانٛژھ یِوان چھِ اتھ، یہِ چھُ رلان لٔنٛڈ، یہِ چھِ آمٕژ اتے پٮ۪ٹھ پتہٕ مدینہ منورس منٛز قیام سپدیمٕتۍ۔ عبداللہس اوس اللہ تعالیٰ ہن دیُتمُت سٮ۪ٹھاہ حیا، سٮ۪ٹھاہ شرم۔ یاد گژھِ تھاوُن، ییٚلہِ انسان نکاح برونٛٹھٕے جوٲنی ہٕنٛز روزش اختیار کران، نکاحس منٛز چھُنہٕ تیٚلہِ تیوٗت مزٕ آسان، ازدوٲجی زندگی منٛز چھُنہٕ تیوٗت لطف پتہٕ آسان۔ ییٚلہِ یہِ جوٲنی ہٕنٛز روزٕ کرِ پراپر نکاح پتہٕ اختیار، بٲژن دۄن منٛز چھُ کمال تہٕ غایت درجُک محبت آسان۔ یِم ٲسۍ پاک باز۔ عبداللہس متعلق چھُ لیکھان، حضرت محمد صلی اللہ علیہ وسلم چھِ کتاب ترٛٮ۪ن جلدن منٛز مولانا علی اصغر چودھری صٲبٕنۍ۔ تِم چھِ لیکھان تتھ منٛز، دپان، باحیا کورِ ہٕنٛدِ کھۄتہٕ زیادٕ اوس حیا مند حضرت عبداللہ۔ سُہ ہسا چھِ مثال یِتھ کٔنۍ تہِ دِوان تتھ منٛز، دپان، اکہِ دۄہ اوس أمِس عبداللہس عبدالمطلب نکاح کِس تلاشس منٛز۔ امہِ پتہٕ آیہِ اُمہِ قیس اکھ لڑکی اکھ، دوٚپُن عبداللہس، بہٕ کرٕ ژےٚ سۭتۍ نکاح۔ یہِ ووٚتھُس واپس، دوٚپنس، أسۍ چھِنہٕ، سٲنِس خاندانس منٛز چھُنہٕ ؤلین ہٕنٛدِ اجازتہٕ ورٲے نکاح کران۔ یہِ کَرٕچ کَتھ چھِ؟ وۄنۍ چھُ پیغمبر صٲبنِس مٲلِس تہِ نکاح گژھنَے، تہٕ پیغمبر صٲب کَتہِ آسہِ آمُت؟ اَمہِ ساتہٕ وٕچھِو حیا کیٛاہ اوس۔ تَوَے چھُ محمد عربی صلی اللہ علیہ وسلم سیرت انسائیکلوپیڈیا، تِم چھِ فرمان بار بار، بہٕ چھُس ییٚمہِ خاندانُک، پننہِ خاندانُک تعارُف دِوان۔ آدمس پٮ۪ٹھ وٕنیُک تام نہ سا چھُنہٕ میانیو پُشتو منٛز نہ کانٛہہ خاتوٗن بدکار، نہ کانٛہہ مرد بدکار۔ اَمِچ اکھ کڑی چھِ یہِ تہِ، عبداللہس چھِ یِوان لڑکی، دپان چھِس، بہٕ کرٕ ژےٚ سۭتۍ نکاح۔ سُہ چھُس دپان، نہ، سون خاندان چھُنہٕ ولی سٕنٛدِ اجازتہٕ ورٲے نکاح کران۔ امہِ پتہٕ چھَس یہِ لڑکی دپان، أکِس گھنٹس کر مےٚ سۭتۍ تنہٲیی اختیار، أکِس گھنٹس کر مےٚ سۭتۍ تنہٲیی اختیار۔ یعنی یہِ ٲس سیوٚد گۄنہٕچ دعوت وۄنۍ۔ عبداللہ چھُس دپان، بہٕ کرٕ زٔمیٖنس منٛز زِندَے وسُن پسنٛد، بہٕ کرٕ زٔمیٖنس منٛز زِندَے وسُن پسنٛد۔ یہِ چھَس یہِ اُمہِ قیس دپان، مزید دپان چھَس، اگر ژٕ تنہٲیی مےٚ سۭتۍ أکِس گھنٹس اختیار کرکھ، 100 اوٗنٹ دِمے یورے، 100 اوٗنٹ دِمے یورے۔ یہِ ووٚتھُس واپس، دوٚپنس، بہٕ کرٕ زٔمیٖنس منٛز زِندَے وسُن، زِندَے دفن گژھُن پسنٛد، مگر ژےٚ سۭتۍ تنہٲیی بہٕ اختیار ہٮ۪کہٕ نہٕ کٔرِتھ۔ یہِ کوٗر ٲس تورات زانان۔ ییٚلہِ عبدالمطلبن سۭتۍ نیوٗ پانس عبداللہ، مدیٖنہٕ کُن گٔے، وہب سٕنٛزِ کورِ سۭتۍ چلے نکاحٕچ کتھ وہبس سۭتۍ۔ ییٚمہِ ساتہٕ نکاح امہِ خٲطرٕ آنکار گوٚو دۄشوٕنی دَرٮ۪ن، امہِ پتہٕ سپدیو نکاح تہِ۔ امہِ پتہٕ چھِ یِم بستی اختیار کران، مکہس منٛز روٗزِتھ زندگی اختیار کران۔ امہِ پتہٕ سمکھے اُمہِ قیس خاتوٗن اکہِ ساتہٕ، دوٚپُس عبداللہن، ژٕ کیازِ ٲسٕکھ مےٚ تمہِ دۄہ دپان تنہٲیی اختیار کرٕنۍ؟ دوٚپنس، وۄنۍ چھِ ہِشی کتھا۔ کیٛاہ چھِ؟ وۄنۍ چھِ؟ دوٚپنس، نہ، توتہِ وَن مےٚ۔ دوٚپنس، مےٚ چھُ توراتس منٛز پوٚرمُت، یُس لاسٹ نبی آسہِ، تُہنٛدِس مٲلِس آسہِ ڈیکس تہٕ نستہِ درمیان نوٗر پرٛزلان۔ کیٛاہ چھُم پوٚرمُت؟ تُہنٛدِس مٲلِس آسہِ ڈیکس یا ڈیکس تہٕ نستہِ درمیان نوٗر پرٛزلان۔ مےٚ وُچھُے ژےٚ سُہ انداز، توے دپیو مےٚ، سُہ نوٗر گژھِ میٲنِس حصس منٛز یُن، مےٚ دِژے ژےٚ نکاحٕچ یہِ دعوت۔ مگر ییٚتہِ پٮ۪ٹھ ژےٚ آمنہ سۭتۍ نکاح کوٚرُتھ، تتہِ پٮ۪ٹھ وُنیُک تام چھُے نہٕ ژےٚ سُہ نوٗر نظرِ تل گژھان کینٛہہ، سُہ چھُ منتقل گوٚمُت کوکُن؟ حضرت آمنس کُن، حضرت آمنس کُن۔ تہٕ حضرت آمنہ تہٕ عبداللہ، یِمن متعلق پزِ نہٕ اَسہِ بحث کرُن کینٛہہ، بلکہِ اَسہِ پزِ یِمن ہُنٛد محبت دِلس منٛز تھاوُن۔ ییٚلہِ تۄہہِ مےٚ ییٚتٮ۪ن اوٚنوس، اوٚڑ گٲنٛٹہٕ ہیوٚتوٕ، یہِ کِتھ کٔنۍ چھُ مُمکِن میٲنِس مٲلِس ؤنِو تُہۍ ردٕ بد، میانہِ ماجہِ سۭتۍ کٔرِو تُہۍ بُرٕ بلہٕ کانٛہہ لفظ؟ مگر محمد عربی صلی اللہ علیہ وسلم چھُ سۄ شخصیت، سۄ ہستی، یِمو راتہٕ سانہِ خٲطرٕ، دۄہ سانہِ خٲطرٕ، زندگی ہٕنٛدۍ تِم 60، 63 ؤری سانہِ خٲطرٕ۔ یہِ کِتھ کٔنۍ چھُ مُمکِن؟ اُہُنٛد مول موج چھُ سون محسن، سون محسن۔ نیٚچوٗ چھُ آسان پھل، کُل چھُ آسان مول موج۔ کُل چھُ اَمہِ پھلُک آمنہ تہٕ عبداللہ۔ اس لیے اَمہِ اعتبار۔ دوٚیِم چیٖز، اکھ اشکال چھُ یہِ، اکھ شخصن، اَکہِ ساتہٕ کوٚر مےٚ پروگرام سیرتُک، پتہٕ کوٚر نفرن أکۍ فون، دوٚپُن، ژےٚ حظ ووٚنُتھ آمنہ تہٕ ژےٚ کوٚرُتھ بڑٕ احترام سان ناو۔ مےٚ ہسا کیازِ چھُم نہٕ کرُن؟ دوٚپُن، مےٚ حظ ٲس کتھ کرٕنۍ، بہٕ چھُس دعوت و تبلیغ، مےٚ ہسا وَن سا، کیٛاہ چھےٚ کتھ ژےٚ کرٕنۍ؟ دوٚپُن، نہ حظ، مسلم شریفس منٛز چھُ حدیث۔ مےٚ ٲس مسلم شریفس منٛز چھُ حدیث، اکھ شخص اکھ آو، تٔمۍ پرُژھ رسول اللہ صلی اللہ علیہ وسلمس، میون مول چھُ دورِ جہالتس منٛز گُزریومُت، وَن سا تُہُنٛد حال۔ حضوٗرو فرمووُس، ابوک فی النار۔ یہِ درٛاو ودان ودان، حضوٗرو کوٚرُس آلو، پتہٕ ووٚنُس بیٚیہِ، ابوک و ابیہما فی النار، چون بابہٕ، میون بابہٕ، یِم چھِ دۄشوے کتھ منٛز؟ نارس منٛز۔ یی چھُ ہاوان، دوٚپُن، آ، قرآنِ مجیدٕچ آیت چھِ، ام کنتم شہداء اذ حضر یعقوب الموت اذ قال لبنیہ ما تعبدون من بعدی قالوا نعبد الہک و الہ آبائک ابراہیم و اسماعیل و اسحاق الہا واحدا ونحن لہ مسلمون۔ کیٛاہ تۄہہِ چھا سُہ وقت یاد، ییٚمہِ ساتہٕ موقعہٕ ووت حضرت یعقوب علیہ السلامس کمیُک؟ مرنُک۔ أمۍ کٔرۍ پنٕنۍ اولاد پانس نِش جمع۔ امہِ پتہٕ ووٚنُکھ، مےٚ پتہٕ کٔمۍ سٕنٛز عبادت کٔرِو؟ تِمو ووٚنُس، أسۍ کرو عبادت چٲنِس خۄداے سٕنٛز، چٲنِس مٲلِس یُس خۄداے اوس، چٲنِس پیٚترس یُس خۄداے اوس، چٲنِس ببس یُس خۄداے اوس، چٲنِس بٕڈببس یُس۔ اتہِ چھُ بٕڈببس خٲطرٕ تہِ ابو استعمال، اتہِ چھُ پیٚترس خٲطرٕ تہِ ابو استعمال، اتہِ چھُ مٲلِس خٲطرٕ تہِ ابو استعمال۔ أسۍ کِتھ کٔنۍ نِمو ژٲرِتھ ابو منٛز؟ یہِ ہسا اوس کیٹاگاریکلی عبداللہ سُنٛدُے ناو۔ گوٚو، اتھ منٛز پزِ، یتھ منٛز وُسعت آسہِ معنِچ، اتھ منٛز پزِ نہٕ تش تش زیادٕ کرُن۔ مُمکِن چھُ ابو طالبن اوٚن نہٕ ایمان کینٛہہ، یہِ آسہِ پیٚترس مُتعلق۔ امہِ اعتبار پزِ اسہِ۔ مولانا حافظ زبیر علی زاہی صٲبس چھِ پرژھان، آمنہس تہٕ عبداللہس مُتعلق وَن سا ژٕ۔ دوٚپنکھ، میٲنۍ زبان چھِ خاموش، البتہ تمنا چھُم جنتس منٛز گوٚژھ مےٚ خۄداے تِمنٕے سۭتۍ تھاوُن۔ حافظ زبیر علی زاہد صٲب ما چھُ لۄکٹہِ معیارٕچ کانٛہہ شخصیت؟ جمعیت اہل حدیث چھُ تٔمِس الحمدللہ چوٹی ہُنٛد عالم پنُن مانان، اور چھُ تہِ سُہ مسلم اکھ عالم اکھ۔ کوئی راہ چلتا انسان نہیں ہے، سُہ چھُ خۄدایَن بنومُت صلاحیت یافتہٕ۔ تٔمۍ سٕنٛز چھِ راے زِ خۄداے گژھِ مےٚ جنتس منٛز کمن سۭتۍ تھاوُن؟ آمنہس تہٕ عبداللہ سۭتۍ۔ تہٕ اتھ تش تش کرنس سۭتۍ نہ چھُ سٲنِس ایٖمانسٕے پرابلم، نہ کانٛہہ چیٖز، البتہ أسۍ ہٮ۪کو بغضس منٛز مُبتلا گٔژھِتھ۔ تہٕ بہرحال، 2.5 رٮ۪تھ ٲسۍ نکاحس گٔمٕتۍ۔ کٔژ رٮ۪تھ؟ 2.5 رٮ۪تھ ٲسۍ۔ گۄڈٕنِکٮ۪ن دۄہن چھُ جوان تھاوان چھُٹی، ہفتس 2 ہفتن۔ نکاح برونٛٹھ چھُ آسان اکوے ارمان، دِلس دٮ۪ماغس منٛز محبتٕچ وٕڑو چھِ آسان، ییٚلہِ مےٚ نکاح کرن، پتہٕ گُزارو أسۍ یِتھ کٔنۍ زندگی، پتہٕ آسہِ میون بٲژ مےٚ انتظار کران، بڑٕ جذبٲتی کیفیت چھِ آسان۔ نکاح کرنہٕ پتہٕ چھُ پتہٕ بیٛاکھ ذمہٕ دٲری اللہ تعالیٰ اولاد سٕنٛز طلب تہٕ تڑپ تراوان، پتہٕ چھُ عیال پالنٕچ أمِس مٲلِس تڑپ تراوان، پتہٕ چھُ یہِ تمام تر خودی پنٕنۍ صرف کران کامیاب خاندار ثٲبت کرنس منٛز، کامیاب مول ثٲبت کرنس منٛز۔ انہٲرۍ پانہٕ چھُنہٕ انسان تِم کامہِ کرٲنی، ہے، کرٛیٖز ڈلہِ مےٚ، بہٕ کرٕ نہٕ یہِ کٲم کینٛہہ۔ ییٚلہِ نکاح کوٚرُتھ، سُہ چھُ دپان، نہ، بچن چھُ مےٚ بہتریٖن مستقبل دیُن، خاندارنہِ ہٕنٛدِ خٲطرٕ چھُ مےٚ بہتریٖن خاندار ثٲبت گژھُن۔ یہِ چھُ پتہٕ مٔزوٗرۍ مشقت کرنہٕ خٲطرٕ تہِ تیار، اوَر ٹایم کرنہٕ خٲطرٕ تہِ تیار۔ امہِ اعتبار ییٚلہِ 2.5 رٮ۪تھ گٔے نکاحس، سۄ جذبٲتی کیفیت ٲس۔ امہِ ساتہٕ چھَنہٕ کوٗر خاندارس، خاندارِنۍ خاندارس ورٲے بیٚیہِ زیادٕ کٲنٛسہِ زانان۔ أمِس چھُ خاندارٕے ونان، یہِ گوٚو مےٚ مول، یہِ گٔے مےٚ موج، یہِ چھُے اَسہِ ہمساے، یہِ چھُے دوس، یہِ چھُے دُشمن، ییٚتیُک مِزاج۔ ییٚلہِ یہِ خاندارٕے ڈلہِ، یہِ کوٗر چھِ بالکل کوٚل تہِ بنان تہٕ زٔر تہِ بنان۔ کیازِ؟ أمِس بِچارِ چھَنہٕ پتہٕے کٔمِس سۭتۍ کیٛاہ، کِتھ کٔنۍ ویوہار چھُ مےٚ کرُن، کُس کیٛاہ واتہِ، کٔمِس سۭتۍ کِتھ کٔنۍ چھُ مےٚ خٲر پاٹھ کرُن، کٔمِس سۭتۍ کرٕ بہٕ خٲر پاٹھ بڑٕ قریٖبلی اور کٔمِس سۭتۍ چھُ مےٚ بڑٕ محتاط روٗزِتھ، أمِس ما چھِ پتہٕے آسان۔ گوٚو، یِم چھِ آسان جذبٲتی رٮ۪تھ اکھ زٕ۔ 2.5 رٮ۪تھ ٲسۍ نکاحس گٔمٕتۍ۔ عبدالمطلب ووٚتھ عبداللہس، دوٚپنس، عبداللہ، قریشن چھُے پنُن قٲفلہٕ تیار کوٚرمُت، پگاہ نیرِ نہ یِم تجارتس، اس لیے تھاو ژٕ تہِ پننِس اوٗنٹس پٮ۪ٹھ سامان تیار کٔرِتھ، ژےٚ تہِ چھُے نیرُن کوٚت؟ ژٕ تہِ نیر تجارتس۔ یہِ ووت آمنہس۔ مولانا علی اصغر چودھری صٲب چھُ أتھۍ کِتاب حضرت محمد صلی اللہ علیہ وسلم کِس گۄڈٕنِکِس جلدس منٛز یہِ واقعہ لیکھان۔ یہِ تہِ ووت، أمۍ تہِ تھوٚو پنُن ساز و سامان اوٗنٹس پٮ۪ٹھ بٔرِتھ۔ یہِ چھُ وۄنۍ آمنہس، نٔوی نویلی دُلہن، کائناتٕچ پاک باز لڑکی، کائناتُک پاک باز لڑکہٕ، انتہٲئی تہٕ غایت درجُک چھُکھ محبت۔ بڑٕ مۄلُل تہٕ مٔدٕرۍ اندازس منٛز چھُ ونان، آمنہ، میٲنۍ لختِ جگر، مےٚ چھُ صُبحن نیرُن اوٗرۍ، مےٚ چھُ نیرُن سفرس، مےٚ چھُ تجارتہٕ خٲطرٕ نیرُن۔ یہِ ؤژھٕس، دوٚپنس، ہے، وُنے 2 رٮ۪تھ گٔے نکاحس۔ دوٚپنس، بہرحال، مٲلۍ سُنٛد چھُ حُکُم، مٲلۍ سُنٛد چھُ حُکُم۔ یِم آسہِ سٲنۍ پٲٹھۍ، اگر مول آلو تہِ کرِ، أسۍ آسو پننِس بٲژس نِش بِہِتھ، پتہٕ دِمو ڈوٚل أسۍ۔ یا ترٛاوُن اولڈ ایج ہوم، دپو، وۄنۍ کُس بوزِ مٲلۍ سٕنٛز ژاس، وۄنۍ کُس نی مٲلِس ڈاکٹرس؟ ہوم والٮ۪ن دِمو پانے ایڈمِشن فیٖس یا منتھلی فیٖس، کیٛاہ لگٮ۪کھ تپٲری۔ حتیٰ کہِ لیکھان چھُ، پاکستانس منٛز اوس اکھ ڈاکٹر اکھ، تٔمۍ ترٛوو مول موج اولڈ ایج ہوم۔ ییٚمہِ ساتن سُہ، تٔمِس ٲس نہٕ فرصت تِمن پتہٕ ریٚتۍ دۄیہِ ریٚتۍ خبرِ خٲطرٕ تہِ کِہیٖنۍ۔ پتہٕ ییٚلہِ گُزریوس مول موج، پتہٕ کوٚرُس فون، حضرت، وَلہٕ ژےٚ ما چھِ ٲخری رسوٗمات کرنہِ ادا؟ دوٚپنکھ، تس کوٹھس چھَنہٕ فرصتٕے، تُہۍ کٔرِوُن دفن کفن تہِ اپٲری، بہٕ دِمو تۄہہِ تمیُک خرچہٕ تہِ، بہٕ دِمو تۄہہِ تمیُک خرچہٕ تہِ۔ اگر أسۍ اسلام کہِ تعلیٖم نِش دوٗر روٗزۍ، سُہ دۄہ آسہِ نہٕ تیٚلہِ دوٗر کینٛہہ، ییٚلہِ سانٮ۪ن بچن یہِ منظر آسہِ وٕچھُن، ییٚلہِ تِمن آسہِ یہِ منظر وٕچھُن۔ اَسہِ کوٚر سُہ اکھ پانس منٛز سُہ ماڈٲرٕن پیٹرن، یُس ماڈٲرٕن پیٹرن سانہِ خٲطرٕ زہر گژھِ برونٛٹھ کُن ثٲبت، سُہ گوٚو یہِ، اسلامُک ناوٕے چھُنہٕ وٕنکیٚن کُنہِ جایہِ ہن پٮ۪وان، دیٖندارن ہُنٛد ناوٕے چھُنہٕ سان۔ بھلے اخلٲقی طور گٔے أسۍ کمزوری، بھلے قولس تہٕ فعلس منٛز گوٚو تضاد، مگر اسلامس چھُ پنُن اکھ معیار۔ پنٕنۍ بچہِ پرنٲوِو قرآن، پنٕنۍ بچہِ پرنٲوِو حدیث، یِم یِنو بکار اکارڈنگ ٹُو قرآن حدیث اسہِ سۭتۍ۔ بہرحال، امہِ پتن چھِ نیران۔ دوٚپنس، اچھا، وۄنۍ کیٛاہ کرٕ بہٕ؟ دوٚپنس، بس، ژےٚ کیٛاہ چھُے؟ ژٕ کٔرۍ زِ مےٚ یاد، بہٕ کرتھ ژٕ یاد، کانٛہہ پرواے چھُنہٕ، کینٛہہ مسلہٕ چھُنہٕ۔ صُبحن ییٚلہِ درٛایہِ، آمنہ درٛایہِ، أمۍ بوٚر عبداللہ سُنٛد بور کتھ۔ نہ، اگر مےٚ باسیو تۄہہِ منٛز چھُ غٲر حٲضِر کانٛہہ، بہٕ کرٕ سوال۔ یُس مےٚ باسہِ غٲر حٲضِر چھُ، بہٕ کرٕ سوال، وَن سا بہٕ کوٚت ووتُس۔ آمنہن بوٚر بور اوٗنٹس، عبداللہ سٕنٛدِس خاندار سٕنٛدِس اوٗنٹس، تھوٚونس سورُے بٔرِتھ۔ امہِ پتن ییٚمہِ ساتن اندر ژاے، یہِ چھُ خاندار أمِس رۄخصت منٛگان۔ ییٚلہِ وۄنۍ فاینل رۄخصت دِنہٕ خٲطرٕ أمِس نٮ۪بر تام درٛاے، مین دروازس تام، اور اتھ چھِ لیکھان علماء کرام، دپان، عبداللہ ووٚتھ تسلی دِنہٕ خٲطرٕ آمنس، دوٚپنس، آمنہ، مےٚ سۭتۍ کر وعدٕ اکھ، اتھس منٛز چھُ اتھٕ، مےٚ سۭتۍ کر وعدٕ اکھ، ییٚلہِ بہٕ واپس یِمہٕ، ییٚلہِ بہٕ یہِ دروازٕ کھولہٕ، مین دروازٕ کھولہٕ بہٕ، گۄڈٕنِچ نظر گٔژھ مےٚ کس پٮ۪ٹھ پیٚنۍ؟ گۄڈٕنِچ نظر، محبت چھُ یورٕ تہِ، محبت چھُ اورٕ تہِ۔ گۄڈٕنِچ نظر گٔژھ مےٚ ژےٚ پٮ۪ٹھ پیٚنۍ۔" آمنہ ووٚژھ، دوٚپنَس، "ہسا، ژٕ ییٚلہِ اورٕ یِکھ، بہٕ آسَے ژےٚ ییٚتی دروازَس پٮ۪ٹھ پیاران، أنٛدٕرۍ کِنۍ آسہٕ بہٕ، ژٕ ییٚلہِ دروازٕ کھولکھٕے یوت۔" اچھا، وۄنۍ آمنہ چھِ وَنان، "اچھا، واپس کر یِکھ؟" دوٚپنَس، "7.5 رٮ۪تھ لَگَن۔" کوٗتاہ؟ نکاحَس کوٗتاہ کال اوس گوٚمُت؟ 2.5 رٮ۪تھ۔ 7 رٮ۪تھ، 7.5 رٮ۪تھ لَگَن۔ أکِس نٔوی نَویلی دُلہن چھُ خاندار 7.5 رٮ۪تَن دوٗر گژھان مٲلۍ سٕنٛدِس حُکمَس تحت، اور لازماً معیشتُک تہِ چھُ مسلہٕ، یِمن مسٲیلن تحت تہِ۔ اَمہِ پتہٕ چھُ نیران عبداللہ۔ آمنہ چھِ کھسان تھزرس، بیٚیہِ کھسان کٲنی پٮ۪ٹھ کھسان یا سلیب پٮ۪ٹھ کھسان، بالکنی پٮ۪ٹھ کھسان۔ یہِ چھِ دِوان نظر۔ عبداللہ چھُ یورٕ اوٗنٹس پٮ۪ٹھ أمِس کُن وٕچھان، یہِ چھُ اورٕ پننِس خاندارس کُن وٕچھان۔ یہِ محبت ترِ تۄہہِ فکرِ؟ برونٛٹھ اوس عام لُکن منٛز تہِ محبت لبنہٕ یِوان۔ اگر کانٛہہ پوٚژھ اوس یِوان، أتی ٲسۍ سوموَس پتہٕ نظرِ آسان، یوٚتام یہِ سومو نظرن تل ژھاے ٲس گژھان۔ پتہٕ ٲسۍ بڑٕ خۄش گژھان، ماسہِ کوٚر عزت، مامن کوٚر عزت، میانہِ یِنۍ کوٚت۔ وۄنۍ چھُنہٕ روٗدمُت بٲژن دۄن منٛز تہٕ مٲلۍ پٔتھرن منٛز یہِ محبت۔ عام نوعیتس پٮ۪ٹھ چھنہٕ کتھٕے۔ اورٕ چھِ آمنہ وٕچھان، یورٕ چھُ عبداللہ وٕچھان۔ امہِ پتن چھُ اوٗنٹ نیران، آمنہ فرماوان، ییٖژاہ اوٗنٹ دوٗر دوٗر گژھان، زن چھِ لۄکٕٹۍ گژھان۔ میانٮ۪ن چشمن نِش چھُ میون آفتاب رس رس لوسُن ہٮ۪وان۔ ییٚلہِ کھٔزٕر باغس ژھایہِ گٔے یِم اوٗنٹ، بہٕ چھَس وۄنۍ تسلی پننِس پانس دِوان۔ اوٗنٹن ہٕنٛدِ پڈرٕ تل ؤژھمٕژ گردِ کُن چھَس نظر تھاوان۔ یہِ گرد چھِ، اتھ منٛز آسہِ عبداللہ سُنٛد اوٗنٹ، تتھ اوٗنٹس پٮ۪ٹھ چھُ عبداللہ تہِ سوار۔ یہِ چھَم تسلی لگان پننِس پانس۔ بہرحال عبداللہ چھُ نیران۔ تیٚلہِ اوس قٲفلس منٛز آسان باضٲبطہٕ طور نفر زٕ یا ترٛےٚ، یِم پننہِ سوارِ تیز ٲس تھاوان زیٖر، تِم ٲسۍ 2 دۄہ برونٛٹھٕے واتان، یا تِم ٲسۍ روانَے کرنہٕ یِوان 2 دۄہ برونٛٹھ، 4 دۄہ برونٛٹھ۔ تِم ٲسۍ واتان، ہے، بستی دِوان اطلاع، 2 دۄہہِ بعد ہسا چھُ گوٚمُت تجارتس قٲفلہٕ، 2 دۄہہِ بعد چھُ سُہ واتن وول۔ یِتھ کٔنۍ ٲسۍ بستی ہٕنٛدۍ لوٗکھ پننہِ جایہِ تیٲری، خاندارنہِ ٲس تیٲری تھاوان، چھٔلِتھ چھُکِتھ تھاوان، پانس، پننِس گرس، پننٮ۪ن شُرٮ۪ن بٲژن صاف صفٲیی تھاوان۔ اور یہِ اوس استقبال آسان، ییٚلہِ 7 ریٚتۍ وۄنۍ کانٛہہ یی ہا۔ 7 رٮ۪تھ گٔے، آمنہ چھِ باحیا کوٗر، یہِ ما بیٚہہِ یہِ حظ یہِ درٛوین سۭتۍ کلام کرنہٕ خٲطرٕ، یہِ ما بیٚہہِ مذاق تہٕ جوک کرنہٕ خٲطرٕ۔ یہِ چھُ بعض اوقات سونٛچان، عبداللہ ہسا آسہِ میون پھیران۔ بعض اوقات چھُ سونٛچان، ہے، تٔمِس کیٛاہ آسہِ مےٚ ورٲے بنان؟ عبداللہ تہِ چھُ بڑٕ بے تحاشا آمنہ سٕنٛدِس مُلاقاتس مُنتظر۔ ییٚلہِ 7 رٮ۪تھ گٔے، برونٛٹھٕے آیہِ 2 دۄہ، 3 دۄہ، نفر زٕ، تِمو ووٚن بستی، دوٚپُکھ، ہے، 2 دۄہہِ بعد ہسا چھُ قٲفلہٕ واتن وول، اس لیے ہسا واتہِ 2 دۄہہِ بعد قٲفلہٕ، تُہۍ کٔرِو سا پننہِ پننہِ جایہِ تیٲری، کیٛاہ آسہِ تۄہہِ کرٕنۍ۔ بہرحال خاتوٗنو کوٚر پننِس پانس غسل، صاف صفٲیی، بچن غسل، صاف صفٲیی، گرس ڈُوُن، چھلُن چھوٚکُن، اصل پٲٹھۍ تھووُکھ تیار۔ مُشکٕنۍ ادفر چھِ گرن پھیران۔ 7 ریٚتۍ بعد چھِ کٲنٛسہِ مول یِنہٕ وول، کٲنٛسہِ چھُ خاندار یِنہٕ وول، کٲنٛسہِ چھُ نیٚچوٗ یِنہٕ وول۔ اور آمنس چھُ نٔوی نویلی دُلہن چھُ پنُن سُہ شریٖک حیات یِنہٕ وول، ییٚمہِ سٕنٛدِ محبتٕچ مثال چھِ سیرتس منٛز قٲیِم۔ امہِ پتن فرماوان، ییٚلہِ آو قٲفلہٕ، آمنن بوٗز قٲفلہٕ آو، آمنہ ؤژھ جلدی جلدی کُٹھِ منٛز۔ امہِ پتہٕ کٔرنٲے دروازس تھپھ، دوٚپُن، ہے، وعدٕ چھُ یہِ، یہِ نیرِ ہا نٮ۪برٕے۔ جوش و جذبہٕ اوس تمہِ معیارُک، یہِ نیرِ ہا نٮ۪برٕے، مگر وعدٕ پیوس یاد۔ عبداللہن چھُ دوٚپمُت، ییٚلہِ بہٕ یِمے، دروازس گٔژھکھ آسٕنۍ تھپھ کٔرِتھ، گۄڈٕنِچ نظر گٔژھ مےٚ پیٚنۍ ژےٚ پٮ۪ٹھ۔ آمنہ چھِ دروازس تھپھ کٔرِتھ، چشمہٕ چھَس بۄن کُن، وٕنۍ نتہٕ وٕنۍ کھولہِ عبداللہ دروازٕ۔ تٔمۍ سٕنٛز أچھ گژھن ٹھنڈک تہٕ میانہِ أچھ تہِ گژھن ٹھنڈک۔ أتی چھِ فرماوان، دپان، ٹایم ہیوٚتُن گژھُن، دٔچھِنۍ کِنۍ یُس ہمسایہِ گرٕ مےٚ چھُ، تِمن تہِ ژاو گرٕ خاندار۔ کھووُرۍ کِنۍ یُس ہمسایہِ گرٕ چھُ، تور تہِ ژاو گرٕ خاندار۔ یُس پٔتمہِ سایڈٕ چھُ، تِمن تہِ ژاو گرٕ خاندار۔ مےٚ لٔگۍ خیالات یِنۍ، مُختٔلِف خیالات۔ وۄنۍ چھُ دٔچھُن ہمساے، یہِ چھُ پننٮ۪ن بچن تھوٚد تُلان، مۄنہِ تہِ میٖٹھۍ کران۔ مےٚ چھِ تڑپ پٲدٕ گژھان، أمِس چھُنہٕ عبداللہ کیازِ نہٕ یِوان؟ أتی چھُم خیال پٲدٕ گژھان، سُہ آسہِ زورٕ پہن پتھ پتھ دِوان، سُہ آسہِ میٲنِس محبتس مزید جلا بخشنٕچ یہِ حظ یہِ آزمٲیشہِ منٛز مےٚ تراوان، سُہ آسہِ زورٕ پتھ روٗزِتھ۔ وٕنۍ نتہٕ وٕنۍ کھولہِ دروازٕ۔ کھووُرۍ کِنۍ چھُ گژھان ابا جان نہِ یِنُک استقبال، پٔتۍ کِنۍ چھُ گژھان ابا جان نہِ یِنُک استقبال، دٔچھِنۍ کِنۍ چھُ گژھان نیٚچی سٕنٛدِ یُن استقبال۔ بہٕ گٔیَس وۄنۍ مُختٔلِف خیالاتن منٛز، اما سنا، یہِ کیٛازِ چھُنہٕ دروازٕ؟ دروازٕ کھولان۔ أمۍ دوٚپ، وۄنۍ چھَس بہٕ سونٛچان، بہٕ نیرٕ ہا نٮ۪بر، بہٕ وَنہٕ ہَس نیٚبرٕ کنہِ، کرٕ ہا بہٕ وٕچھ، بہٕ دِمہٕ ہا نظر، مگر یاد چھُم پٮ۪وان، وعدٕ چھُ، بہٕ کھولے دروازٕ، ژٕ پیٲرۍزِ دروازس نِش، گۄڈٕنِچ نظر گٔژھ مےٚ ژےٚ پٮ۪ٹھ پیٚنۍ۔ بہرحال، یی سونٛچان سونٛچان دروازٕ آو کھولنہٕ، مےٚ دِژ نظر، یہِ چھُ عبدالمطلب، عبدالمطلب یعنی عبداللہ سُنٛد مول۔ یہِ ووٚتھ آمنہ پننِس پانس مدِ تسلی، عبداللہ چھُ مدیٖنس منٛزٕے گُزریومُت۔ مےٚ سوٗز حارث پنُن زیُٹھ نیٚچو دارالنابغہس اندرٕے چھُ تٔمۍ سُہ دفن کوٚرمُت۔ آمنہ ژوٚل ہاے نیٖرِتھ، کرٛٮ۪کھ ژٔجِس نیٖرِتھ۔ امہِ پتہٕ گٔے بے ہوش، امہِ پتہٕ چھُ بے ہوش گژھان، ہِکۍ چھِ لگان آمنس۔ ییٚلہِ ہوش آس، آمنس چھُنہٕ فِکرے تران، مےٚ چھا دروازس تھپھ کٔرِتھ انتظار کرُن، مےٚ چھا نٮ۪بر نیرُن، کِنہٕ مےٚ چھُ ہیوٚر کُن کھسُن؟ آمنس باسیو نہ، عبداللہ چھُنہٕ یِنہٕ وول کینٛہہ۔ یہِ کھٔژ تھزرس، توٚتُے تٔتھۍ تھزرس، یتھ تھزرس پٮ۪ٹھ أمۍ خاندارس پننِس دوٗرِ اتھٕ سۭتۍ اشارٕ کٔرِتھ رۄخصت اوس کوٚرمُت۔ تٔتھۍ زٔمِنہِ ڈوٗرِس کُن چھُ نظر تراوان، یتھ زٔمِنہِ ڈوٗرِس منٛز عبداللہ اوٗنٹس پٮ۪ٹھ أمِس کُن اوس وٕچھان۔ آمنہ چھِ فرماوان، أفا جانب البطحاء من ابن ہاشم، ہاے ہاشمُک چشمے چراغ، ہاے میانٮ۪ن أچھن ہُنٛد آفتاب، عبداللہ، أتھۍ باغس نِش چھُ ہوم لوٗسمُت، انتظارس چھسے پیاران، ژٕ کر گژھکھ طلوع، بیٚیہِ کر کرکھ ژٕ مےٚ کُن رۄخ۔ عبداللہ، مےٚ ورٲے کِتھ کٔنۍ ووٚتھُکھ ژٕ قبرِ منٛز؟ بہرحال، مانن یتیٖم چھُ اصلی تمے ساتہٕ انسان گژھان، ییٚمہِ ساتہٕ دۄن بٲژن منٛز اکھ بٲژ جُدا گژھان چھُ۔ یتیٖمی کتھ چھِ ونان اور کُن زوٚن کتھ چھِ ونان پیوٚن، یہِ چھُ امے ساتہٕ فِکرِ تران۔ بہرحال، آمنہ فرماوان، وۄنۍ چھُ أمِس غش گژھان، پتھ کُن کیٛاہ ترٛووُن عبداللہن؟ پتھ کُن ترٛووُن اکھ اوٗنٹِنۍ، بیٚیہِ ترٛایَن ژھاوجہِ کینٛہہ، بیٚیہِ چھَس کنیٖز اکھ، ییٚمِس ناو چھُ اُمہِ ایمن، برکہ یا برکت، یہِ تُہۍ پٔرِوسن۔ تہٕ بہرحال، یہِ چھُ پتھ کُن أمۍ ترٛوومُت اثاثہٕ، پراپرٹی پتھ کُنن۔ وۄنۍ چھِ یہِ کنیٖز تہِ اُمہِ ایمن، أمۍ وٕچھ أمِس مٲلکِنۍ کۄس سختی دِژ أمِس، أمِس کُس امتحان آو۔ امہِ پتن چھِ آمنہس بار بار غش گژھان، عبداللہ یاد پٮ۪وان، باحیا خاتوٗن ٲس، باحیا کوٗر ٲس، ہیٚہر بابس تہِ ٲس نہٕ برونٛٹھ کُن ہٮ۪کان گٔژھِتھ کینٛہہ، تتٮ۪ن ہیٚکہِ ہا نہٕ کرٛٮ۪کہٕ ژور دِتھ کینٛہہ، درُیِس برونٛٹھ کُن گژھِ ہا نہٕ کینٛہہ، أنٛدری أنٛدری ٲسٕس گُٹن گژھان۔ یِتھ کٔنۍ گوٚو یتیٖم محمد عربی صلی اللہ علیہ وسلم، رحمت للعالمین صلی اللہ علیہ وسلم کر؟ وُنہِ اوس یہِ دُنیاہس منٛز یِنَے۔ امہِ پتہٕ فرماوان آمنہ، دپان، ما شعرت به إني حملت ولا وجدت له قولا ضالا كما تجد النساء إلا أن كرت رفع حيزتي وأتاني آت وأنا بين النائم واليقظان. فقال: هل شعرت أنك حملت؟ قلت: نعم. قلت: لا. دپان، بہٕ اوسُس شۄنٛگِتھ، مےٚ چھَنہٕ پتہٕے۔ اتھ درمیان ییٚمہِ ساتن گۄبہِ کھۄر چھِ کوٗر آسان، پریگننٹ چھِ کوٗر آسان، أمِس رحمس منٛز بچہٕ آسان، منٛزٕ چھُ تپھ کھسان، منٛزٕ چھُ بلڈ پریشر کھسان وسان، منٛزٕ چھُ یہِ زنٛگ گۄبان، گہے چھُ یہِ زنٛگ گۄبان، گہے چھُ کمر تھکان، گہے چھُ دٔچھنہِ لرِ شۄنٛگُن بنان، گہے چھُنہٕ بنان شۄنٛگُن کینٛہہ، گہے چھُ کھوورِ لرِ بنان شۄنٛگُن، گہے چھُ کانٛہہ غذا کھیوٚن بنان، گہے چھُنہٕ کُنہِ غذاہس کیٛاہ پٮ۪وان کرُن۔ پننٮ۪ن ماجٮ۪ن پرٛژھِو، یِمن أسۍ أچھ آز ہاوان چھِ، تِمن پرٛژھِو زِ یہِ سختی کیٛاہ چھِ آسان۔ تِم ہٮ۪کن بیان کٔرِتھ، محسوٗس کرن ساروی کھۄتہٕ زیادٕ تِمے أسۍ ہٮ۪کو بوٗزِتھ، مگر محسوٗس ہٮ۪کو نہٕ أسۍ سۄ سختی کٔرِتھ کینٛہہ۔ آمنہ فرماوان، ما شعرت به إني حملت، مےٚ چھَنہٕ پتہٕے بہٕ چھَس امانت دار سپدیمٕژ۔ ولا وجدت له قولا ثقيلا كما تجد النساء، نہ گوٚو مےٚ گۄبٮ۪ر یِتھ کٔنۍ خوتوٗنن گژھان چھُ یِمن 9 رٮ۪تن، نہ گۄبے زنٛگ، نہ گۄبیو کلہٕ، نہ گوٚو تپھ، نہ تۭرٕ، نہ بیٚیہِ کانٛہہ چیٖز۔ دپان، إلا أن كرت رفع حيزتي، صرف توٚر مےٚ دۄیو ترٛیٚیو علامتو توٚر فِکرِ، اکھ علامت ٲس رٮ۪تُک تکلیٖف گوٚو نہٕ مےٚ کِہیٖنۍ نہٕ۔ وأتاني آت وأنا بين النائم واليقظان، دپان بہٕ چھُس شۄنٛگِتھ اکہِ ساتن، یہِ چھُ سیرت ابن اسحاقس اندر تہِ، یہِ چھُ یہِ حظ یہِ سیرت النبی صلی اللہ علیہ وسلمس اندر تہِ، یہِ چھُ ضیاء النبی صلی اللہ علیہ وسلمس اندر تہِ۔ دپان بہٕ چھَس شۄنٛگِتھ، امہِ پتن چھَس وأنا بين النائم واليقظان، دپان نہ چھَس پوٗرٕ ہُشار، نہ چھَس پوٗرٕ شۄنٛگِتھ، نِندرِ ہٕنٛز یہِ کیفیت غنوٗدگی گٔیم طٲری۔ وأتاني آت، اکھ یِنہٕ وولا اکھ آو میٲنِس شاندس پٮ۪ٹھ، دوٚپنم، هل شعرت أنك حملت، ژےٚ چھیا پتہ ژٕ چھکھ امانت دار؟ مےٚ دوٚپُس، نہ، مےٚ چھَنہٕ پتہ کینٛہہ۔ دوٚپنم، أنك حملت بسيد هذه الأمة ونبيها، چٲنِس رحمس منٛز چھُ ییٚمہِ اُمتُک آخری نبی صلی اللہ علیہ وسلم۔ چٲنِس رحمس منٛز چھُ سید سردار ییٚمہِ اُمتُک۔ آمنہ فرماوان، دپان، امہِ سۭتۍ توٚر مےٚ فکرِ۔ دوٚیِم سیرت نگار لیکھان، اتھ اوس کرٛوٗر عربس منٛز، تتھ اوس آب بۄن آسان، خوتوٗنن ٲسۍ اتھن ہٹھ کھسان، ییٚلہِ آمنہ ٲس اوٚتن گژھان، اللہ تعالیٰ اوس اتھ آب ہیوٚر کران۔ خاتوٗن آسہٕ ونان آمنہس، آمنہ، اسہِ یہِ تہِ سۭتۍ، أسۍ تہِ کھارہاو اتھ کریٖرِس، أسۍ تہِ کھارہاو اتھ کریٖرِس آب۔ یہِ ٲس رحمت رسول کائنات صلی اللہ علیہ وسلم سٕنٛدِ مبارک ذاتٕچ۔ اگرچہِ اتھ ونو ارہاص، اتھ کیٛاہ چھِ ونان؟ ارہاص چھِ ونان نبوت برونٛٹھ یِم محیر العقول واقعہ سپدے۔ کانٛہہ کٔہٕنۍ اوس سلام کران رسول اللہ صلی اللہ علیہ وسلمس، وُنہِ چھُ یہِ نبی بننَے۔ اتھ ونو نہٕ معجزٕ کینٛہہ، اتھ ونو ارہاصات، اتھ چھِ ارہاص ونان۔ معجزٕ چھِ ونان نبی بننہٕ پتہٕ یِم تہِ محیر العقول واقعہ سپدے، عقلن حٲران کرن وٲلۍ واقعہ، تتھ چھِ معجزٕ ونان۔ اچھا، فرماوان دپان، یِتھ کٔنۍ توٚر مےٚ فکرِ۔ بہرحال، اکھ دۄہ گوٚو، آمنہ چھِ فرماوان، دپان، کالے آو مےٚ، کالے آو، وۄنۍ چھُ ییٚمہِ ساتن أمِس باسیو زِ مےٚ چھُ رحمس منٛز اولاد، وۄنۍ باسیو آمنس نہ زِندٕ روزنُک کانٛہہ مین تہٕ خوٗبصوٗرت وجہ میلیو مےٚ۔ البتہ سۭتۍ سۭتۍ چھُس یاد پٮ۪وان، أمِس نیٚچوِس چھُم نہٕ وۄنۍ مول، أمِس نیٚچوِس چھُم نہٕ وۄنۍ مول۔ مول موج کیٛاہ حیثیت چھِ، یہِ چھُ یہِ آفتاب لوسنہٕ پتہٕ فِکرِ تران۔ بہٕ اوسُس اوترٕ سوپور، ٲسۍ أکِس جایہِ، تَتہِ اوس جلسے دستار بندی، دۄن ترٛٮ۪ن دۄہن اوسُس بہٕ تٔتۍ۔ پتہٕ اوس مےٚ والد صٲبس تہِ اجازت موٚنگمُت، والدہس تہِ اجازت موٚنگمُت۔ امہِ پتہٕ ییٚلہِ بہٕ واپس آوُس، والدہن دوٚپ، مٲلۍ تُلُے سٮ۪ٹھاہ شور۔ یہِ اوس دپان، ہے، سُہ بیوٗٹھ تٔتۍ، وۄنۍ یور کیٛازِ آو نہٕ؟ آز چھُ ترٛیٚیِم دۄہ۔ بہٕ ووٚتھُس، مےٚ دوٚپُس، میٲنِس والد صٲبس دِ ژٕ وننہٕ، اکھ وقت واتہِ، نہ گژھِ میانہِ نیرنہٕ سۭتۍ کٲنٛسہِ فرق، نہ گژھِ میانہِ گرٕ اژنہٕ سۭتۍ کٲنٛسہِ فرق۔ اکھ وقت واتہِ، نہ آسہِ مےٚ نیرن وِزِ کٲنٛسہِ رۄخصت پیوٚو منٛگُن، نہ آسٮ۪م واپس یِنہٕ وِزِ یہِ خیال، مےٚ اوس کانٛہہ ژھانٛڈان۔ یِمن یہِ دولت چھِ، تِم کٔرِن اَتھ دولتس سٮ۪ٹھاہ قدر۔ پتہٕ آسہِ سُہ کِچنہٕ تہِ تٔتی، سُہ مٹرس تہِ تٔتی، سۄ کُرسی تہِ تٔتی، مگر تتھ پٮ۪ٹھ بِہِتھ مول تہٕ موج، اسہِ پرٛژھن وول، کرٛٮ۪کھ کرن وول، اسہِ ڈانٛٹھ ڈپٹ کرن وول، سُہ آفتاب آسہِ لوٚسمُت۔ انسان چھُ پتہٕ نہ تِمن مٹرسن ؤنۍ دِوان، تِمن لبن ؤنۍ دِوان، مگر ہُم چھِ قبرِ منٛز آسان پتہٕ دپن سپدیمٕتۍ۔ اتھ نعمتس گژھِ سٮ۪ٹھاہ قدر کرٕنۍ۔ اس لیے امہِ اعتبار تُہۍ گٔژھِو، یِمن مول موج زِندٕ چھُ، پتہٕ چھِ تِم تٔمِس مٲلِس ماجہِ خدمت کران، یعنی کہِ تِم چھِ الحمدللہ نمک حلال۔ ییٚلہِ نہٕ تِمن دُعاہس منٛز اثر پٲدٕ گژھِ، پننہِ ماجہِ ہٕنٛز جُدٲیی أنِن تِم برونٛٹھ کُن۔ بہٕ چھُس تۄہہِ پنُن پریکٹیکل ونان، ییٚلہِ تہِ مےٚ مٲلِس ماجہِ ہُنٛد ٹاپک آسہِ، مےٚ ییٚلہِ نہٕ مؤثر بنہِ ٹاپک کِہیٖنۍ، بہٕ چھُس پنٕنۍ موج انان نظرِ تل، مےٚ چھُ ٹاسراے اوٚش وسان۔ ییٚلہِ مےٚ اولاد سُنٛد ٹاپک آسہِ، اگر نہٕ مؤثر بنیو کِہیٖنۍ، بہٕ چھُس پنُن نیٚچوٗ انان نظرِ تل، واللہ العظیم چھُ ٹاسراے اوٚش وسان۔ اہن حظ، بوزُن چھُ بوزنہٕ کِس حدس تام۔ ییٚلہِ پریکٹیکل پنُن پان اتھ جایہِ چھُ تھاوان، انسانس چھُ فکرِ تران، کٲنٛسہِ مٲلۍ سُنٛد نیرُن انسان سٕنٛزِ زندگی منٛز کُس بُنیُل چھُ تمہِ ساتہٕ یِوان۔ مول چھُ سُہ، مول چھُ موٗجوٗد، بازرٕکۍ سٲری چیٖز چھِ مُمکِن۔ مول چھُ موٗجوٗد، سٲری عٲش چھِ مُمکِن۔ موج چھِ موٗجوٗد۔ ماجہِ مُتعلِق آو ڈاکٹر اسلم صدیقی صٲب چھُ روح القرآن کِس پوٗنٛژمِس جلدس، وَقَضَىٰ رَبُّكَ أَلَّا تَعْبُدُوا إِلَّا إِيَّاهُ۔ تَتھ تناظرس منٛز حدیث مبارک، شخص اکھ آو، عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، إِنِّي أَذْنَبْتُ، مےٚ حظ کٔرمٕتۍ گۄناہ، ذَنبًا، تِتھۍ گۄناہ، عَظِیمًا، یِم بٔڑۍ چھِ، بہٕ ہٮ۪کہٕ نہٕ ؤنتھٕے۔ نہ حظ، بہٕ نہ حظ ہٮ۪کہٕ نہٕ زیٚوِ پٮ۪ٹھ أنتھٕے، مےٚ کۭتیاہ بٔڑۍ گۄناہ۔ هل لي توبة، میانہِ خٲطرٕ چھا توبٕچ کینٛہہ گُنجٲیِش؟ مولوی صٲب دَپٮ۪س، آیندٕ کٔرۍزِ نہٕ گۄناہ کِہیٖنۍ۔ بیٚیہِ اگر حق چھُے کٲنٛسہِ کھیوٚمُت، سُہ دیٖزٮ۪س واپس۔ بیٚیہِ کٔرۍزِ خۄدایَس سۭتۍ وعدٕ، یہِ تہِ گۄناہ، بیٚیہِ یِتھی مزیٖد باقٕے گۄناہ ژٕ کَرَکھ نہٕ، بیٚیہِ روٗزِ عبادتَس منٛز محو۔ یہِ چھُے ژےٚ توبٕکۍ شرائط۔ مگر رسول اللہ صلی اللہ علیہ وسلم ٲسۍ حکمتُک آگُر، تِم ٲسۍ سمجھان فردٕ سُنٛد مقصد۔ تِمو فرمو، بہٕ چھُس بشرٕے، مگر تۄہہِ ہیوٗ نہٕ کینٛہہ۔ أيُّكم مثلي، تۄہہِ منٛز کُس چھُ مےٚ ہیوٗ بشر؟ تِمو فرمو، یِتھ کٔنۍ تُہۍ برونٛٹھ کِنۍ چھِو وٕچھان، بہٕ چھُس پٔتۍ کِنۍ تِتھ کٔنۍ وٕچھِتھ ہٮ۪کان۔ تِم ٲسۍ اِنسان سُنٛد تران فِکرِ، أمِس کیٛاہ غرض۔ اَمہِ پتہٕ فرموس رسول، أمۍ نفرٕ آو، أمۍ کیٛاہ کوٚر سوال؟ تَلہٕ حظ بہٕ وٕچھٕ، تُہۍ چھِوا ییٚتی؟ مےٚ چھِ بٔڑۍ بٔڑۍ گۄناہ گٔمٕتۍ، هل لي توبة، میانہِ خٲطرٕ چھا توبٕچ کانٛہہ؟ نبی محترم صلی اللہ علیہ وسلم فرموس واپس، یہِ نہٕ کینٛہہ گژھ توبہٕ کر، فرموس، هل من أم، موج چھے زِندَے؟ موج چھے زِندَے؟ علماء لیکھان، اگر یہِ آیو وننہٕ خٲطرٕ مےٚ گٔے بٔڑۍ بٔڑۍ گۄناہ، أمِس کیٛاہ اوس، موج چھےٚ زِندَے۔ واریاہن گۄناہن کرِ یہِ مغفرت، ییٚلہِ پننہِ ماجہِ کھۄرن موٚڑ دِکھ۔ واریاہن گۄناہن بخشی پروردگار، ییٚلہِ پننہِ ماجہِ معٲفی منٛگکھ، ییٚلہِ پنٕنۍ موج رٲضۍ تھاوہن۔ أمۍ کوٚر عرض، لا نہ حض، موج چھے نہٕ مےٚ کِہیٖنۍ۔ فرموس، هل من خالة، ماس چھیا زِندَے؟ عرض کوٚر، اہن حض، ماس چھم زِندَے۔ موج زٲنِتھ کر پننہِ ماسہِ خدمت، خۄداے کری بڑٮ۪ن گۄناہن معٲفی۔ خۄداے کری۔ فرمووُکھ، واریاہ مُصیٖبت چھِ تۄہہِ ٹلان کمہِ سۭتۍ؟ ییٚلہِ تُہۍ گرِ نیران چھِو، تُہُنٛد مول تہٕ موج تُلان اَتھٕ تھوٚد، میانہِ پروردگارا، میانٮ۪ن چشمن ہُنٛد گاش أنۍزٮ۪ن صحت تہٕ سلامت واپس۔ أسۍ یِم نہٕ گاڑٮ۪ن تھکھٕے چھِ کران، سیٖنہٕ نٮ۪بر کڑنس تھکھٕے چھِ کڑان، بجہِ بجہِ کتھٕ کڑنس تھکھٕے کڑان، مگر اسہِ پتہٕ چھِ کٲنٛسہِ ہٕنٛدۍ دُعا آسان، یِم اسہِ واریاہو مُصیٖبتو تل چھِ نجات دیٛاناوان۔ نبی محترم صلی اللہ علیہ وسلمس آمنس پیوٚو یاد، اما سنا مٲلۍ سُنٛد سایہِ چھُنہٕ أمِس بچس کِہیٖنۍ۔ تہٕ بہرحال، امہِ پتہٕ ووت اکھ دۄہ سُہ، بہٕ چھُس واریاہ مختصر پکان یہِ، امہِ پتہٕ ووت اکھ دۄہ سُہ، ییٚمہِ ساتن دُنیاہس منٛز تشریٖف اوٚن محمد عربی صلی اللہ علیہ وسلمو۔ فرماوان، کالے، آمنہ فرماوان، کالے آو مےٚ خوابس منٛز، کالے آو مےٚ خوابس منٛز وننہٕ، آمنہ، صُبحن چھُے اللہ تعالیٰ ژےٚ اولاد دِنہٕ وول۔ کیٛاہ چھُے؟ اولاد۔ صُبحن دی پروردگار ژےٚ اولاد، مگر یہِ دیٖزٮ۪ن رۄب سٕنٛزِ رٲچھ منٛز۔ کتھ منٛز؟ رۄب سٕنٛدِس پناہس منٛز۔ اعوذ باللہ ذی الجلال۔ یہِ دیٖزٮ۪ن رۄب سٕنٛزِ پناہس منٛز۔ یہِ ؤنۍ زِ پروردگارا، ییٚمِس بچس کٔرۍزٮ۪م رٲچھ تہٕ یہِ نیٖزٮ۪ن نہٕ کُنہِ جایہِ کینٛہہ۔ بہٕ کرٕ نہٕ کٲنٛسہِ ہٕنٛدۍ جذبات مجروح کینٛہہ، مگر ییٖژاہ ہن ونہٕ زِ خۄدایس ورٲے چھُنہٕ رٲچھ بیٚیہِ کانٛہہ کرن وول۔ رۄب چھُ احد۔ احدس چھُ، اکھ گوٚو واحد، بیٛاکھ گوٚو احد۔ واحدس تہٕ احدس اگر اردوس منٛز بیک وقت کُنہِ ساتہٕ اکہِ بیٚکہِ بدلہٕ استعمال گژھان چھِ، مگر یِمن چھِ لطیف اکھ گہرٕ فرق پانہٕ ؤنۍ۔ واحدس چھُ ممکن، واحد چھُ ممکن، اتھ چھُ دوٚیِم، چھا ٹھیٖک؟ ترٛیٚیِم، ژوٗرِم، پوٗنٛژِم ممکن۔ احدس چھنہٕ پتہٕ برونٛٹھ کانٛہہ گِنتی ممکن۔ واحدس چھُ دوٚیِم چیٖز، یہِ چھُ مٹیٖریلُک محتاج۔ 10 کُرسِیو منٛز اکھ کُرسی، مگر یہِ کُرسی چھُ کُنہِ مٹیٖریل سۭتۍ بنیمٕژ کِنہٕ نہٕ؟ یہِ چھا کٲنٛسہِ بنٲومٕژ کِنہٕ نہٕ؟ احد چھُ ونان سُہ، یُس نہٕ مٹیٖریلُک محتاج چھُ کینٛہہ، یُس الحی القیوم پانے چھُ قٲیِم تہٕ دُنیاہس چھُ قٲیِم تھاون وول۔ أمۍ سٕے گژھِ رٲچھ کرُن، أمۍ سٕے گژھِ حوالہٕ کرُن، أمۍ سٕے گژھِ پٔشراوُن۔ اس لیے یِم چیٖز چھِ لازمن۔ سورہ اخلاص گژھِ پرُن، تتھ منٛز چھُ باضٲبطہٕ طور۔ اچھا، دۄہ دۄہ گژھان، فرماوان، ییٚلہِ وۄنۍ سُہ وقت ووت، ییٚلہِ یہِ حظ یہِ آمنہ، ییٚمہِ ساتن أمِس اللہ تعالیٰ ہن یہِ اولاد دیُت، اُمہِ ایمن چھِنہ وٕچھان، اُمہِ ایمن گٔے سٮ۪ٹھاہ خۄش۔ یہِ گٔے، تیٚلہِ اوس غۄلامس آقاہس برونٛٹھ کنہِ سٮ۪ٹھاہ ادب تہٕ تہذیٖب بجا پٮ۪وان انُن۔ دپان، کتھ ہیٚکہِ ہا نہٕ سۄ بڑِ ہٹہِ کٔرِتھ، آدابن ہُنٛد اوس پٮ۪وان خیال تھاوُن۔ وۄنۍ چھُ یہِ غۄلام، یہِ چھِ کنیٖز، عبدالمطلب چھُ بٕڈبب محمد عربی صلی اللہ علیہ وسلمس۔ دپان، یہِ گٔے کعبس منٛز۔ عبدالمطلب چھُ امہِ ساتہٕ طواف کران کعبس۔ فرماوان، أمۍ دوٚپُس، بڑے آقا، بڑے آقا، آمنس دیُت خۄداین نیٚچوٗ، بہٕ درٛایسے، ژٕ ییٖزِ پانے۔ أمِس روٗد نہٕ آدابن ہُنٛد تہٕ سُہ تمیُک خیالا، خوشی منٛز گوٚو أمِس سورُے مٔشِتھ۔ عبدالمطلب فرماوان، بہٕ تہِ ووتُس تام گرٕ، مےٚ تہِ دوٚپ، شُکُر خۄدایس کُن، أمِس نۄشہِ روزیو یہِ بڑٕ جُدٲیی ہُنٛد داغ أنٛدٕرۍ کِنۍ، توتہِ بچاس نہٕ۔ واریاہ بیٚنہِ چھِ تِم، یِمن خاندار گُزرے، شہیٖد گٔیَکھ، اور تِمو چھُ پتن، یتھ منٛز جٲیز چھُنہٕ یہِ کینٛہہ، درست چھُنہٕ یہِ کینٛہہ، بیٛاکھ نکاح چھُ شریعت امیُک حُکم کران، امِچ تٲکیٖد کران، مگر تِمن ماجن ہُنٛد کمال، یِمو پنٕنۍ جوٲنی چھپہِ دِژ پننٮ۪ن شُرٮ۪ن پتہٕ۔ یِمو چھپہِ دِژ پننٮ۪ن شُرٮ۪ن پتہٕ پنٕنۍ جوٲنی۔ فرماوان عبدالمطلب، مےٚ روٚٹ بچہٕ اتھس کٮ۪تھ، امہِ پتہٕ پکنووُم کعبس منٛز۔ کوٚت پکنووُن؟ یہِ کُن حظ، یہِ پکنووُن نہٕ کُنہِ کُلِس نِش کینٛہہ، یہِ پکنووُن نہٕ کُنہِ زیارتس نِش کینٛہہ، یہِ پکنووُن کعبۃ اللہس نِش۔ امہِ پتہٕ دوٚپنس، پروردگارا، شُکر چٲنِس ذاتس کُن، ژےٚ کوٚرتھن یہِ عطا۔ بہٕ چھُسے چانہِ رٲچھ منٛز یہِ بچہٕ دِوان، أمِس بچس کٔرۍزٮ۪م رٲچھ تہٕ رفاقت۔ سیرت انسائیکلوپیڈیا تُلِو، تُہۍ تُلِو سیرت ابن اسحاق تُلِو، اتھ منٛز چھُ یہِ لیکھِتھ باضٲبطہٕ طور۔ حوالہٕ کوٚرُن پروردگارس۔ امہِ پتن 7 دۄہ گٔیہِ اور آمنہ فرماوان، دپان، مےٚ آو خوابس منٛز یہِ وننہٕ، أمِس چھُے ناو محمد، أمِس چھُے ناو محمد۔ امہِ پتن 7 دۄہ گٔیہِ۔ بہرحال، حضور صلی اللہ علیہ وسلمس اوسا ختنہٕ کٔرِتھ، نہٕ اوسا کٔرِتھ، اتھ سۭتۍ چھُنہٕ سٲنِس ایٖمانس کانٛہہ فرق پٮ۪وان۔ حدیث شریف چھُ رسول اللہ صلی اللہ علیہ وسلمس اورے پاک تہٕ منزہ، اللہ تعالیٰ ہن دیُت نہٕ یِمن موقعے سُہ زِ یِمن کرِ کانٛہہ ختنہٕ۔ بیٛاکھ حدیث چھُ، ختنہٕ آو کرنہٕ، امہِ سۭتۍ چھنہٕ کٕہٕنۍ فرق اسہِ پٮ۪وان۔ ختنہٕ کرُن چھُنہٕ کُنہِ عٲبس پٮ۪ٹھ منحصر کینٛہہ۔ یہِ چھُ اسلام کِس دٲخلس سۭتۍ، اسلام کہِ یہِ حظ یہِ سُنتٕچ اکھ نِشٲنی اکھ۔ انسان چھِ تِم تہِ یِم غٲر اسلام چھِ، البتہ مسلمان ونو نہٕ تِمن کینٛہہ۔ تہٕ بہرحال، امہِ پتن گٔے 7 دۄہ۔ حضور صلی اللہ علیہ وسلم سُنٛد بٕڈِ بب چھُ دعوت کران۔ امہِ پتہٕ چھِ لوٗکھ ونان، أمِس کیٛاہ تھووُتھ ناو؟ أمِس چھُ ناو محمد، أمِس چھُ ناو محمد صلی اللہ علیہ وسلم۔ دۄہ دۄہ گوٚو، قبیلے بنو سعد پٮ۪ٹھ آیہِ خاتوٗن۔ کیٛاہ آیہِ؟ پنٕنۍ موبایل تھٲیِو سایلنٹ موڈس پٮ۪ٹھ۔ قبیلے بنو سعد پٮ۪ٹھ آیہِ خاتوٗن۔ امہِ پتن چھِ 20 نفر یِم۔ کٔژ؟ طبقات لابن سعدس منٛز چھُ یہِ۔ امہِ 20 نفر چھِ یِم، یِم قبیلے بنو سعد پٮ۪ٹھ آیہِ۔ أکِس اوٗنٹس پٮ۪ٹھ چھِ زٕ۔ یِتھ کٔنۍ بنے یِم 10 جمٲژ۔ مگر یِمن منٛز چھِ اکھ اوٗنٹِنۍ کمزور، تتھ اوٗنٹنہِ پٮ۪ٹھ چھِ حلیمہ، بیٚیہِ چھِ تتھ اوٗنٹنہِ پٮ۪ٹھ کُس؟ حارث، أمۍ سُنٛد خاندار۔ اچھا، بیٛاکھ اکھ واقعہ چھُ، ییٚمہِ ساتن ثویبہ یا ثویبہ، یہِ ٲس کنیز ابو لہبس۔ أمۍ ووٚن، ابو لہب واتہِ ہا۔ اچھا، وٕچھِو بیٛاکھ تہِ، عبدالمطلبس آسہٕ شےٚ خاندارنہِ۔ کٔژ آسہٕ؟ شےٚ خاندارنہِ۔ اتھ منٛز ٲسۍ کینٛہہ بٲے بارٕنۍ، مول اوس سارنٕے کُنُے، مگر موج ٲس نہٕ میلان تِمن پانہٕ ؤنۍ۔ لازم چھُ، اللہ تعالیٰ ہن دیُت أکِس نِش الگ اولاد، بیٚیِس نِش۔ مگر ابو لہب تہٕ عبداللہ، یِم ٲسۍ أکسٕے ماجہِ ہٕنٛدۍ۔ ابو لہب تہٕ عبداللہ، یِم ٲسۍ یعنی کہِ أکسٕے ماجہِ ہٕنٛدۍ آسنہٕ باوجوٗد، پنُن سخ بابتھٕر آسنہٕ باوجوٗد، ویوہار کیٛاہ کوٚرُن پننِس بابتھٕرس سۭتۍ؟ مگر کر؟ نبی بننہٕ پتہٕ۔ امہِ ساتہٕ ییٚلہِ أمِس کنیز چھِ ونان پنٕنۍ، دپان چھس، اللہ تعالیٰ ہن دیُت آمنس اولاد۔ یہِ گوٚو تیوٗت خۄش، یِتھ کٔنۍ کوٚرنس اشارٕ، دوٚپنس، نیر ژٕ آزاد۔ ابو لہب سُنٛد کریکٹر اوس ڈانواڈولٕے، أمِس بیوٗٹھ نہٕ کینٛہہ، دوٚپنس، پزے یا؟ دوٚپنس، آ ژٕ آزاد، مگر یہِ چھُے چاوناوُن دۄد، یہِ چھُے چاوناوُن۔ یِتھ کٔنۍ چھُ ثویبہن تہِ یا ثویبہن تہِ دۄد دیُتمُت محمد عربی صلی اللہ علیہ وسلمس۔ اور سیرتس اندر چھِ لیکھان، شےٚ ماجہِ چھِ تِم یِمن ہُنٛد دۄد چوٚو محمد عربی صلی اللہ علیہ وسلم۔ امہِ پتن چھِ أسۍ وٕچھان، یِم آیہِ، خاتوٗن آیہِ، اور یتھ منٛز چھُ بخاری شریفس منٛز چھُ باضٲبطہٕ طور پوٚرمُت، غالباً چھُ حدیث نمبر 101 منٛز، تُہۍ دیٖزیو اسلام 360 یس پٮ۪ٹھ، تتہِ نیرِ۔ حضرت عباس رضی اللہ تعالیٰ عنہ چھُ فرماوان، دپان، مےٚ ہسا وٕچھ ابو لہب خوابس منٛز، مےٚ وٕچھ یہِ، مےٚ ووٚن أمِس کیٛاہ حال، دوٚپنم، ہے، بہٕ چھُس دزان نارٕ، بہٕ چھُس دزان۔ صرف ہسا چھِ مےٚ یہِ خوشی، یۄس مےٚ دوٚپ محمد صٲب نہِ یِنہٕ، نیر ژٕ آزاد۔ امہِ اونٛگجہِ ٹیٚنٛڈِ چھُ ہفتس منٛز اکھ دۄہ مےٚ یِوان آبہٕ قطرٕ پِلناونہٕ۔ امہِ دۄہ اوس محمد صٲب نبی بننَے۔ یہِ خٲر مٔشرو نہٕ پروردگارن۔ اگر أسۍ اُمت بننہٕ پتہٕ حضور صلی اللہ علیہ وسلمن ہُنٛد اُمتی بنو، حقیقی معنس منٛز، رۄب کرِ نہٕ اَسہِ ضایع۔ حالانکہ ہُم کٔر عمرِ مخالفت، مگر یہِ خٲر کوٚرمُت اوس نہٕ۔ تُہۍ پٔرۍزیو پانٕے، امہِ سۭتۍ چھُنہٕ کانٛہہ چیٖز ثٲبت گژھان کینٛہہ۔ بہرحال چھُ یہِ چیٖز ثٲبت گژھان، رسول کائنات صلی اللہ علیہ وسلمن ہُنٛد بحیثیت اُمتی آسُن، تِہنٛز غلٲمی اختیار کرٕنۍ، تِہنٛدِ سُنن پانس پٮ۪ٹھ لاگو کرٕنۍ، اللہ تعالیٰ کرِ نہٕ یہِ نظر انداز کینٛہہ، امیُک جزا، امیُک بدلہٕ دی پوٗرٕ پوٗرٕ پروردگار۔ بہرحال، دۄہ دۄہ چھُ گژھان، قبیلے بنو سعد پٮ۪ٹھ آیہِ جماعت، اتھ منٛز چھُ اوٗنٹِنۍ اکھ، سۄ چھِ بٮ۪مار، أمِس چھُ ناو، أمِس اوٗنٹنہِ ہٕنٛدِ سوارِ یۄس خاتوٗن چھِ حلیمہ، اور خاندارس چھُس ناو حارث۔ امہِ ساتہٕ چھُ نیٚچُو أمِس چٮ۪وان دۄد، تٔمِس چھِ زٕ ناو لیکھان، اکھ چھُ لیکھان ابراہیم، بیٛاکھ چھُ، تٔمِس اوس ناو عبداللہ، تٔمِس اوس ناو۔ حلیمہس اوس پانہٕ فاقو سۭتۍ، راتس دۄہس ٲسۍ یِم ہُشار آسان۔ اوٗنٹنہِ تہِ اوس نہٕ، سۄ ٲس بٮ۪مار اوٗنٹنہِ، أمِس تہِ اوس نہٕ دۄد آسان کِہیٖنۍ۔ حارث، یہِ حظ یہِ ابراہیم یا عبداللہ، أسۍ تھاوو عبداللہٕے۔ یہِ اوس آسان صرف ودان، ییٚلہِ نہٕ بچس دۄدٕے آسہِ، أمِس کتہِ یی نِندٕر؟ یہِ اوس آسان صرف ودان۔ بہرحال چھُ یہِ پکان، پکان، پکان چھُ یہِ بار بار پتھ روزان۔ کیٛاہ چھُ روزان؟ یہِ چھُ بار بار روزان پتھ۔ امہِ پتہٕ چھِ یِم دۄیہِ لٹہِ، ترٛیٚیہِ لٹہِ، ژورِ لٹہِ أمِس پیاران۔ ٲخٕر چھِ یِم أمِس وَنان، "حلیمہ، أسۍ چھِ ژےٚ بار بار پیاران، وۄنۍ تہِ کۭتِس کالَس پیارو، أسۍ نیرو۔" دوٚپنکھ، آ، دۄیہِ لٹہِ، ترٛیٚیہِ لٹہِ پیٲرِو تُہۍ، نیٖرِو، مےٚ چھُ وٕنکٮ۪ن کمزورٕے۔ اتٮ۪ن چھُ اکھ چیٖز لیکھان طبقات ابن سعدس منٛز تہٕ ضیاء النبی سیرتس منٛز، دپان، امہِ ساتہٕ نسا اوس نہٕ یہِ چیٖز، عربٕکۍ لوٗکھ کہِ ٲسۍ خاتوٗنن ہٕنٛز چھاتہِ ہٕنٛز کمٲے کھٮ۪وان۔ یہِ ہسا چھُ عربہٕ کٮ۪ن لوٗکن ہٕنٛدِس غٲرتس پٮ۪ٹھ اکھ چیلنج اکھ۔ اگر ہسا خاتوٗنہِ ہٕنٛدِ چھاتہِ ہٕنٛز کمٲے تِم کھٮ۪وان آسان، تیٚلہِ نیرہن نہٕ ہُم خاتوٗن برونٛٹھ، تیٚلہِ ٲس ریٹ چُکٲیِتھ، کانٛہہ برونٛٹھ واتہِ، کانٛہہ پتھ واتہِ، تیٚلہِ اوس نہٕ یہِ مسلہٕ۔ برونٛٹھ گٔے تِم امہِ موٗجوٗب، أسۍ نِمو أمیٖرن ہٕنٛدۍ بچہِ، یُس یوٗت بوٚڑ أمیٖر آسہِ، سُہ تہِ تیوٗت بوٚڑ تحفہٕ آسہِ۔ تِم ٲسۍ پتہٕ پننہِ طرفہٕ تحفہٕ دِوان، گفٹ دِوان، مگر ریٹ ٲس نہٕ مُقرر۔ ریٹ مُقرر کرنی گٔے، عربٕکۍ لوٗکھ ٲسۍ پتہٕ سۄے کمٲے کھٮ۪وان۔ یِم ہسا ٲسۍ حسبِ حیثیت پتہٕ تحفہٕ دِوان۔ تہٕ بہرحال، یِمو ووٚن أمِس بار بار، اچھا پٔکِو تُہۍ، تُہۍ کتہِ پیٲرِو مےٚ؟ یِم آیہِ، یِمو نی أمیٖرن ہٕنٛدۍ شُرۍ، یِمن مٲلۍ چھِ تِمن ہٕنٛدۍ شُرۍ۔ اور حضرت محمد لیکھان صلی اللہ علیہ وسلم سیرت چہِ کتابہِ، مولا علی اصغر چودھری صٲب دپان، آمنہ سٕنٛدِس دروازس ژایہِ یِم نوے جمٲژ۔ کٔژ؟ یِم نوے جمٲژ ژایہِ کٕہٕنٛدِس دروازس؟ آمنہ سٕنٛدِس دروازس۔ اتہِ چھُ اُمہِ ایمن نیران۔ کیٛاہ سا دٔلیٖل؟ اسہِ چھُ بچہٕ نیُن۔ ییٚلہِ اندر ژایہِ، اتہِ چھِ بوزان، أمِس چھُنہٕ مول، أمِس چھُنہٕ مول کینٛہہ۔ یِم چھِ واپس نیران، یِم چھِ واپس نیران۔ محمد صٲب صلی اللہ علیہ وسلم، أمِس نہٕ مول چھُ کِہیٖنۍ، أہٕنٛزِ ماجہِ چھُ اَمہِ ساتہٕ پنُن خاندار یاد پٮ۪وان۔ عبداللہ، کاش ژٕ موٗجوٗد آسُن۔ سٲرے خاتوٗن آیہِ، چون بچہٕ نیوٗکھ نہٕ اَمہِ موٗجوٗب کینٛہہ، چٲنِس بچس چھُنہٕ چون سایہِ موٗجوٗد تہٕ محفوٗظ کینٛہہ۔ عبداللہ، چٲنِس بچس چھُ بوزٲنی یوت یتیٖم۔ یِم چھِ واپس نیران، فرماوان، دپان، یِم درٛاے واپس۔ واپس نیرنہٕ پتہٕ ییٚلہِ أسۍ وٕچھان چھِ، دپان، حلیمہ تہِ آیہِ، حلیمہ تہِ آیہِ، یہِ تہِ ژایہِ۔ أمۍ بوٗز زِ أمِس چھُنہٕ مول کِہیٖنۍ۔ اکھ رٮ۪واج چھِ، یہِ تہِ درٛاے واپس۔ أمۍ کوٚر پتہٕ حارثس سۭتۍ ژیٖرۍ مشورٕ، دوٚپنس، بچہِ نِیِکھ سٲری، بچہِ نِیِکھ، وۄنۍ چھُ یِہوٚے یتیٖم بچہِ۔ چھُنہ صلاح، ژھوٚرُے گژھنہٕ کھۄتہٕ چھُ بہتر یِہوٚے بچہِ، یِہوٚے بچہِ نِمون أسۍ۔ اچھا، ییٚلہِ ژٕ وَنان چھَکھ ٹھیٖک چھُ۔ یِم گٔے صُبحن، اَتہِ آیہِ اُمہِ ایمن درٛاے نٮ۪بر، دوٚپنکھ، خۄداے سٕنٛدِ واسطہٕ چھُو، متہٕ ٲسۍ تو اندر۔ یِم نو جمٲژ آیہِ، یِم نو تیٖر چھِ آر پار گٔمٕتۍ آمنہس۔ ییٚلہِ بوٗزُکھ أمِس چھُنہٕ مول کِہیٖنۍ، وۄنۍ کیٛاہ بیٚیہِ دِیوُس تکلیٖف، متہٕ ٲسۍ تو اندر۔ یِمو ووٚتھُس، نہ، اَسہِ چھُ اور اَژُن، أسۍ نِمون یہِ بچہِ۔ ییٚلہِ اندر ژایہِ، آمنس چھِ پتہ، یِم تہِ ونن وۄنۍ بیٚیہِ، ہے، ییٚمِس چھُنہٕ مول۔ آمنہ، أسۍ نِمون چون فرزند، أسۍ چاناوون یہِ دۄد، أسۍ رچھون یہِ۔ یہِ آمنہ ؤژھٕکھ، دوٚپنکھ، أمِس نَے چھُنہٕ مولٕے۔ دوٚپنَس، پرواے چھُنہٕ کینٛہہ، أسۍ رچھون یہِ تَمہِ پتہٕ تہِ۔ آمنَس آو جوش، دوٚپنَس، حلیمہ بوز، بہٕ پنُن خوٗن ٲرکھ پتھ دِمَے نہٕ، میٲنِس بچس تھٲیزِ خیال، میون بچہٕ رٔچھزٮ۪ن، بہٕ دِمَے نہٕ ژےٚ کُنہِ قٕسمٕچ کسر، تھاوٕ نہٕ بہٕ ژےٚ کانٛہہ چیٖز دِنس منٛز، مےٚ پیٚیہِ نہٕ کینٛہہ تہِ کرُن۔ ییٚتہِ چھِ ماجو کٲشرٮ۪ن کۄکرٮ۪ن ہٕنٛدۍ ٹھوٗل بسن منٛز کٕنمٕتۍ، پتہٕ پنٕنۍ بچہِ پرنٲومٕتۍ۔ تِمو بچو چھُ بُزرگی منٛز موج رزِ گٔنٛڈمٕژ، بنٛد کمرس منٛز چھُ ماجہِ زُو درٛامُت۔ یہِ چھُ مےٚ واقعہ پتہ۔ أکِس جایہِ ہُنٛد واقعہ۔ موج چھِ، أمۍ چھُ سٮ۪ٹھاہ سختی سان بچہِ پرنومُت، گاڑِ منٛز چھِ ٲسمٕژ یہِ ٹھوٗل کٕنان، بچہِ بنووُن، یہِ چھُ آفسر وٕنکٮ۪ن أکِس جایہِ۔ بہٕ گوس اَکہِ دۄہ، مےٚ ٲس یَتھ کمرس کیٛازِ دروازس رز کٔرِتھ؟ دوٚپُن، یہِ حظ چھُ موج ژلان نٮ۪بر نا، توے چھِ پٮ۪وان کمرس کیٛاہ تھاوٕنۍ؟ توے چھِ پٮ۪وان اَتھ رز تھاوٕنۍ۔ ماجہِ تھٲومٕژ رز یورٕ کٔرِتھ، سۄ تھٲومٕژ باتھ روٗم کِس دروازس، سۄ اگر أنٛدرٕ لمہِ تہِ، دروازٕ گژھِ نہٕ یَلہٕ گژھُن۔ ییٚلہِ صاحب ژیٖرۍ یِیہِ، اَتھ دِیہِ ماجہِ نظر کَتھ حالس منٛز چھِ۔ ماجہِ درٛاو بسترسٕے پٮ۪ٹھ زُو یِتھَے کٔنۍ، ناپٲکی تہِ اَکہِ سایڈٕ، سورُے اَکہِ سایڈٕ۔ وٕنکٮ۪ن چھُنہٕ تہجدن تہٕ نفلن تھکھٕے، مگر کُنے چھُنہٕ لگان۔ پننہِ ماجہِ لال صاف کرٕنۍ، پننہِ ماجہِ کھۄنہِ منٛز رٔٹِتھ بٕتھِس پھش دیُن، پننہِ ماجہِ کھۄر صاف کرٕنۍ، پننہِ ماجہِ چھلُن تہٕ چھکُن۔ اللہ تعالیٰ چھُ چانٮ۪ن گۄنہان مغفرت کران۔ یہِ موج چھے خۄش گژھان، یہِ چھے اتھٕ تھوٚد تُلان۔ بہرحال، امہِ پتہٕ چھُ وقت گژھان، یہِ چھِ دپان أمِس، بہٕ نِمن۔ اچھا، ٹھیٖک چھُ۔ امہِ پتہٕ چھُ یہِ بچس تُلان کھۄنہِ کٮ۪تھن۔ محمد صٲب چھُ چشمہٕ مٕژراوان صلی اللہ علیہ وسلم۔ آمنہ فرماوان أمِس حارث، یہِ حلیمہ فرماوان حارثس، دپان چھَس، ژٕ وٕچھ اوٗنٹِنۍ ما دی کینٛہہ دۄد۔ ییٚلہِ یہِ گژھان حارث تور، یہِ بانہٕ نِوان سۭتۍ، اَتہِ نہٕ حارث یِوٲنی۔ یہِ دَپان، أمِس کیٛاہ دٔلیٖل؟ سُہ آلو کران، حلیمہ، بیٚیہِ تہِ اَن تہٕ بانہٕ۔ بانہٕ اَن واریاہ، یہِ چھَنہٕ دۄد بنٛد کران۔ ییٚمہِ سۭتۍ دۄدٕچ نۄہر گٔے زَن جٲرۍ، یہِ نہ چھَنہٕ بنٛدٕے کران۔ فرمان، یِم تہِ بانہٕ ٲسۍ، تِم آیہِ بٔرِتھ۔ دپان، وۄنۍ چھُ چٮ۪وان یہِ عبداللہ بچہِ بیٛاکھ تہِ دۄد، بیٚیہِ چھُ چٮ۪وان محمد صٲب تہِ دۄد صلی اللہ علیہ وسلم۔ وُنہِ گوٚو نہٕ یِمن اوکُن خیال کینٛہہ، دٔلیٖل کیٛاہ چھِ۔ باسیوکھ کیٛاہ تام دٔلیٖل گٔے، مگر پوٗرٕ گوٚکھ نہٕ وُنہِ خیال کینٛہہ، یہِ کیٛاہ رحمت ہا چھِ۔ اَمہِ پتہٕ فرمان، ییٚلہِ اوٗنٹِنۍ درٛایہِ، دپان، اوٗنٹِنۍ چھَنہٕ نیرٲنی۔ بہرحال، حارث چھُ پکان اوٗنٹنہِ برونٛٹھ کَنہِ، اوٗنٹِنۍ چھَنہٕ وۄتھٲنی۔ اَمہِ پتہٕ چھُ حلیمہ بیٚہوان برونٛٹھ کَنہِ، اوٗنٹِنۍ چھَنہٕ وۄتھٲنی۔ یِمو کوٚر اکھ ٹرٛاے، حلیمن روٚٹ بچہِ کھۄنہِ کٮ۪تھ بِر برونٛٹھ کَنہِ، اوٗنٹِنۍ لٔج دورنہِ۔ یہِ ووٚژھُکھ، دوٚپنکھ، ہے، یَتھ چھُ وٕنکٮ۪ن بدل کُس تانٮ۪تھ یہِ حظ یہِ لاکم کٔرِتھ پکناوان۔ یہِ برونٛٹھ ٲسۍ درٛامٕتۍ، حلیمہ، ژےٚ چھے اوٗنٹِنۍ کمزور، أسۍ تھاووے پٔکِتھ۔ دپان، یہِ اوٗنٹِنۍ چھِ بجلی ہِنٛدۍ پٲٹھۍ تیز پکان۔ حلیمہ، کیٛاہ دٔلیٖل؟ دوٚپنکھ، یہِ چھَنا سۄے اوٗنٹِنۍ؟ دوٚپنکھ، سوٲرۍ چھِ سۄے، مگر سوار بدلیو۔ سوٲرۍ چھِ سۄے، سوار بدلیو۔ اکھ وقت ووت، ضیاء النبی چھِ پانٛژن جلدن پٮ۪ٹھ کِتاب، سُہ چھُ لیکھان تتھ منٛز، دپان، وقت ووت پتہٕ، یِمن بچہِ اوس راتس دۄہس ودُن ہٮ۪وان، پانہٕ تہِ ٲسۍ بۄچھِ سۭتۍ فاقے آسان۔ دپان، سورُے قبیلے بنو سعد چھُ تِہنٛدِ گرِ دۄد نِوان وۄنۍ۔ یوٗت دیُت خۄدایَن یِمن دۄد، کیٛاہ؟ سورُے قبیلے بنو سعد چھُ کتہِ نِوان دۄد؟ یِہنٛدے گرِ نِوان دۄد۔ ضیاء النبی لیکھان بیٛاکھ واقعہ، دپان، وۄنۍ چھُ کتہِ یہِ محمد صٲب؟ حلیمہ سٕنٛدِ گرِ، قبیلے بنو سعد۔ ییٚلہِ یہِ نیوٗن نا، ییٚلہِ بچہِ نیوٗن، یہِ درٛایس، آمنہ درٛایس نٮ۪بر تانۍ۔ ییٚلہِ وۄنۍ اوٗنٹس کھٔژ، آمنن ووٚنُس، حلیمہ، لوٚت کر، لوٚت کر۔ دوٚپنس، کیٛاہ؟ دوٚپنس، بیٚیہِ اکہِ لٹہِ رٹہٕ ہن یہِ بچہِ کھۄنہِ کٮ۪تھ۔ بیٚیہِ اکہِ لٹہِ رٹہٕ ہن یہِ بچہِ کھۄنہِ کٮ۪تھ۔ کیٛازِ؟ اکہِ اَندٕ چھُم پننِس آفتابس رۄخصت کوٚرمُت، وُنیُک تانۍ سوریوم چشمن گاش، پتہٕ گوٚو نہٕ سُہ آفتاب مےٚ پٮ۪ٹھ طلوع۔ لوٚت کر، وۄنۍ چھم بچا کھُچا اُمید رۄب سٕنٛدِ طرفہٕ یِہوٚے اولاد، بیٚیہِ اکہِ لٹہِ رٹن۔ محمد صٲبس چھُ موج بیٚیہِ رٹان، منتہٕ میٖٹھ چھس کران، امہِ پتن چھس سیٖنس سۭتۍ لاگان۔ پتہٕ چھِ دپان، پروردگارا، حلیمہ، یہِ چھُ لیکھان سیرت انسائیکلوپیڈیا دوٚیمِس جلدس منٛز۔ امہِ پتہٕ چھِ حلیمہ تہٕ یہِ حظ آمنہ تُلان اتھٕ تھوٚد، رۄبا، بہٕ گوٚژھُس وٕچھُن ییٚمِس بچہِ سٕنٛز جوٲنی، یہِ گژھِ اوٗنٹس پٮ۪ٹھ آسُن سوار، بہٕ گوٚژھن پنُن نیٚچُو وٕچھُن جوان اوٗنٹس پٮ۪ٹھ سوار، أمِس ہٲوزِ میون بہار، مےٚ ہٲوزِ۔ یہِ چھُ موج دُعا کران، حلیمہ گژھ، خیال تھٲوزِ میٲنِس بچس، دوٗر تام چھس نظرِ۔ فرماوان، ترٛیٚیہِ ترٛیٚیہِ ریٚتۍ یا ریٚتۍ ریٚتۍ یا دۄیہِ دۄیہِ ریٚتۍ چھِ مُلاقاتس انان أمِس مکہس منٛز۔ کۄس؟ حلیمہ۔ حلیمہ چھُ دۄد دِنہٕ واجٮ۪نۍ، آمنہ چھُ سۄ یۄس اصلی موج چھِ۔ دۄیہِ ترٛیٚیہِ ریٚتۍ چھِ انان أمِس مُلاقاتس۔ فرماوان، اکہِ دۄہ چھُ ونان یہِ حارث تہٕ بیٚیہِ حلیمہ أمِس نیٚچوِس پننِس ابراہیمس، یہِ اوس بوٚڑ ہیوٗ محمد صٲبس نِش، اوس یہِ وٲنٛسہِ بوٚڑ۔ دوٚپنس، نیر یِم تیٖر نِتکھ پتھ کُن رچھنہِ خٲطرٕ۔ ضیاء النبی چھُ لیکھان، دپان، یہِ ووٚتھُس، بیٚیہِ دوٚپہوس، یہِ بیٚنہِ نِن شیما، یہِ نِن سۭتۍ۔ دوٚپنس، ہے نہ، بیٚنہِ نِمہٕ نہٕ بہٕ سۭتۍ کینٛہہ۔ اگر تُہۍ مےٚ دپان چھِو تیٖر نِمکھ بہٕ، مےٚ سۭتۍ دِیوُن تُہۍ محمد بوے صلی اللہ علیہ وسلم۔ اچھا، ژٕ کیٛازِ یہِ ونان؟ کیٛازِ یی ژےٚ سۭتۍ؟ دوٚپنکھ، اوترٕ اوس اکہِ دۄہ یہِ مےٚ سۭتۍ، تیٖر چھِنہٕ اورٕ یورٕ ژٔلمٕتۍ کینٛہہ، سُلے مۄکلو تِمو گاسہٕ کھٮ۪تھ، تِم ٲسۍ پتہٕ أمِس تھلہِ تھلہِ وٕچھان۔ تِم ٲسۍ پتہٕ أمِس کتھ وٕچھان؟ تھلہِ تھلہِ ٲسۍ أمِس وٕچھان۔ حتیٰ کہِ لیکھان چھُ یوٚتام تتھ قبیٖلس منٛز اگر کٲنٛسہِ تکلیٖف اوس کران، تٔمِس ٲسۍ انان اَتھ گرس منٛز، أمِس بچہِ سُنٛد اتھٕ ٲسۍ تٕہنٛدِس کلس پٮ۪ٹھ تھاوان، پروردگار اوس تٔمِس شفا بخشان۔ یہِ اوس بابرکت بچہِ رۄب سٕنٛزن۔ لوٗکن لٔج تیٚلہِ پتہ ییٚلہِ أمِس نبوت آیہِ عطا، ییٚلہِ کہِ تِمو أہنٛزِ جوٲنی ہُنٛد کردار تہٕ کریکٹر وٕچھمُت اوس، مگر نبی آسنٕچ ٲس نہٕ پتہ۔ قرآنِ مجید چھُ باضٲبطہٕ طور فرماوان اَتھ بارس منٛز زِ یا رسول اللہ صلی اللہ علیہ وسلم، وَكَذَلِكَ أَوْحَيْنَا إِلَيْكَ رُوحًا مِّنْ أَمْرِنَا مَا كُنْتَ تَدْرِي مَا الْكِتَابُ وَلَا الْإِيمَانُ وَلَكِنْ جَعَلْنَاهُ نُورًا نَهْدِي مَن نَشَاءُ۔ نہ اوس تۄہہِ قرآنِ مجیدٕچ پتہ، نہ اوس ایمانیاتٕچ پتہ۔ اللہ تعالیٰ یس یژھان تس چھُ پتہٕ نوازان۔ محمد نوازُن ایمان کہِ نوٗرٕ سۭتۍ تہٕ نبوت کہِ نوٗرٕ سۭتۍ کر؟ 40 وُہٕرۍ۔ مگر رۄبس ٲس نا پننہِ پلانٕچ پتہ، رۄب سٕنٛزن نظرن منٛز اوس یہِ برونٛٹھٕے بابرکت۔ امہِ پتہٕ چھُ دۄہ دۄہ گژھان شیما، یۄس أمِس دۄدٕ بیٚنہِ چھِ، شیما چھِ أمِس کھۄنہِ کٮ۪تھ رٔٹِتھ یِتھ کٔنۍ لوری بوزناوان۔ أکِس جنگس منٛز کٔرۍ مُسلمانو واریاہ قٲد، اکھ خاتوٗن تہِ کٔرٕکھ تتھ منٛز قٲد۔ یہِ خاتوٗن چھِ یِمن ونان، یُس تۄہہِ سردار چھُو نا، سُہ چھُو مےٚ بوے۔ یُس تۄہہِ سردار چھُو، یِم آیہِ محمد صٲبس نِش، یا رسول اللہ صلی اللہ علیہ وسلم، فلٲنۍ خاتوٗن دپان، تُہُنٛد سردار چھُ مےٚ بوے۔ دوٚپنکھ، مےٚ نہ چھَنہٕ بیٚنہِ کِہیٖنۍ۔ دوٚپنکھ، نہ، سُہ چھُ مےٚ بوے۔ ییٚلہِ یہِ اننہٕ آیہِ، امہِ پتہٕ دوٚپنس، وَن سا، شیما چھِ ہاوان أمِس نٔر پنٕنۍ۔ شیما چھِ ہاوان کیٛاہ؟ نٔر۔ ضیاء النبیَس اندر لیکھان، شیما چھِ ہاوان نٔر پنٕنۍ۔ دوٚپنس، لۄکٹہِ لۄکٹہِ دیُتُتھ مےٚ ژےٚ زخم، ژٕ اوسُکھ میانہِ کھۄنہِ منٛز آسان، بہٕ اوسَے ژےٚ لوری بوزناوان۔ بہٕ چھسے ژےٚ دۄدٕ بیٚنہِ، مےٚ چھُ ناو شیما۔" حضوٗرو ترٛٲو پنٕنۍ ژادرِ مُبارک پتھر، دوٚپُس، "ژٕ تھاو یتھ پٮ۪ٹھ تشریٖف۔" أسۍ چھِنہٕ مٲلِس ماجہِ ہُنٛد خیال تھاوان، دۄدٕ بیٚنہِ ہُنٛد خیال کر تھوٚو محمد عربی صلی اللہ علیہ وسلمو۔ بہرحال، اکھ دۄہ گوٚو، بچہِ گٔے یِتھَے کٔنۍ، یِم گٔے تیٖر ہٮ۪تھ، بچہِ چھِ گِنٛدان، محمد صٲب چھُ کُلِس نِش الگ بِہِتھ۔ یہِ چھُ أکِس کُلِس نِش بِہِتھ الگ۔ اورٕ آیہِ زٕ فرشتہٕ، سفید برق نوٗرٲنی، اکھ چھُ بیٚیِس دپان، سیرت انسائیکلوپیڈیاہس منٛز چھُ یہِ حدیث مبارک درج کوٚرمُت، اکھ چھُ بیٚیِس دپان، دپان چھُس، "یِہوٚے چھا سُہ؟" یہِ کر چھُ وننہٕ یِوان؟ ییٚلہِ کٲنٛسہِ ہُنٛد کانٛہہ ریکارڈ کُنہِ جایہِ برونٛٹھٕے موٗجوٗد، تیٚلہِ چھُنہ وننہٕ یِوان، "یِہوٚے چھا سُہ، یِہوٚے چھا سُہ؟" بیٛاکھ دوٚپنس، "آ، یِہوٚے چھُ۔" امہِ پتہٕ آو یہِ پتھر پاونہٕ، سیٖنَے مُبارکس آو چاکھ دِنہٕ، دِلہِ مُبارک آو کڑنہٕ، امہِ منٛز آو کرٛہُن سیاہ نۄختہٕ نٮ۪بر کڑنہٕ، پتہٕ آو یہِ رحمت کہِ آبہٕ سۭتۍ چھلنہٕ، امہِ پتہٕ آو بیٚیہِ بنٛد کرنہٕ، بیٚیہِ آیہِ ٹیپ دِنہٕ۔ بچو وٕچھ یِم ژٔلۍ۔ عبداللہ تہِ ژوٚل، یہِ تہِ ژوٚل۔ أمۍ ووٚن مٲلِس ماجہِ، دوٚپنکھ، "کِتھ کٔنۍ گوٚو واقعہ؟" سٲری آیہِ دوران دوران یِتھ کٔنۍ۔ اَتہِ وٕچھُکھ محمد صٲب کُلِس تَلٕے بِہِتھ، مگر یہِ حظ وۄشلیومُت، أمِس اوس رنٛگ مُتغیر گوٚمُت، بڑٕ گھبراہٹ ہِش أمِس محسوٗس۔ اَمہِ پتہٕ دوٚپنکھ، یِتھ کٔنۍ واقعہ گوٚو۔ اَمہِ پتہٕ چھُ اکھ فرشتہٕ بیٚیِس وَنان، یہِ چھُ تمثیٖلن سمجھاوان یہِ حدیث مبارک، دپان چھُس، یہِ اگر أکِس پوترِس ترٛاوون، بیٚیہِ کیٛاہ ترٛاووکھ 10 نفر، تَمہِ پتہٕ تہِ چھُنہٕ پوتُر، کیٛاہ چھِ اَتھ وَنان، تھوٚد وۄتھان کِہیٖنۍ۔ پتہٕ ترٛٲیِکھ 100 نفر، تَمہِ پتہٕ تہِ چھُنہٕ پوتُر تھوٚد وۄتھان سُہ کینٛہہ، یَتھ پٮ۪ٹھ محمد صٲب اوس۔ 1000 نفر، اَمہِ پتہٕ ووٚتھ یہِ فرشتہٕ، دوٚپنَس، "أہٕنٛز عظمت چھِ سۄ، اَکہِ اَنٛدٕ سٲرٕے اُمت، بیٚکہِ اَنٛدٕ کُنُے زوٚن۔ یہِ چھُ محمد عربی صلی اللہ علیہ وسلم۔ أہٕنٛدِس عظمتس واتہِ نہٕ کٕہٕنۍ، سٲرٕے اُمت تہِ اگر جمع کرو۔" امہِ اعتبار چھُ دۄہ دۄہ گژھان۔ ییٚلہِ یہِ واقعہ گوٚو، رٮ۪تھٕے اوس گوٚمُت مُلاقات پٮ۪ٹھ آمتِس، صُبحن چھِ حلیٖمہ پکان أمِس تھپھ کٔرِتھ نرِ، امہِ پتہٕ پکناوان ماجہِ نِش، دپان چھَس، یِمن ٲس کران آمنہ زارٕ پار، "روٗزِو بیٚیہِ دۄہ، روٗزِو زٕ دۄہ۔" حلیٖمس ٲس پتہ، یہِ چھُ بابرکت بچہِ، سۄ ٲس نہٕ أمِس زیادٕ مکھس منٛز تھاوان، سۄ ٲس أمِس پننِسٕے گرس منٛز تھاوان، سۄ ٲس جلدی نیران اتہِ، راتس روزان، دۄن دۄہن روزان، امہِ پتہٕ ٲسۍ نیران۔ امہِ پتہٕ چھِس پکناوان دوٚیمہِ دۄہہِ واپس، ترٛیٚیمہِ دۄہہِ واپس۔ دپان چھَس، "اے آمنہ، کیٛاہ دٔلیٖل؟" دوٚپنَس، "نہ، وۄنۍ بَچہٕ گوٚو بوٚڑ، وۄنۍ چھُ بَچہٕ کیٛاہ چھُ پانَس نِش، پانَس، یہِ چھَنہٕ أمِس وَنان دٔلیٖل کیٛاہ چھِ۔" یہِ وٲژٕس، دوٚپنَس، "آمنہ، حلیٖمہ، مےٚ وَن ژٕ پوٚز کیٛاہ دٔلیٖل چھِ، کیٛازِ یہِ نہ چھُنہٕ عام بَچہٕ کینٛہہ، ییٚلہِ مےٚ یہِ یٔڈ منٛز اوس، رحمَس منٛز اوس، مےٚ چھُ پَتہ مےٚ کیٛاہ اوس تَمہِ ساتہٕ باسان۔ مےٚ ٲسۍ گاہے تارک گِنٛدناوان، گاہے ٲسٕس عجیٖب خواب وٕچھان۔" ییٚلہِ محمد صٲب صلی اللہ علیہ وسلم دُنیاہَس آو، أمِس کۄس بنے داے؟ ضیاء النبی چھُ لیکھان، تٔمِس اوس ناو حضرت شفا۔ کیٛاہ اوس ناو؟ شفا۔ شفا اوس تٔمِس دایہِ ناو۔ سۄ شفا چھِ فرماوان، ییٚلہِ بہٕ برونٛٹھ کُن آیَس، مےٚ روٚٹ یہِ بچہِ۔ نہ اوس کُنہِ قٕسمٕچ ناپٲکی، نہ اوس کُنہِ قٕسمٕچ غلاظت، مُشکُے مُشُک اوس، نوٗرٕے نوٗر اوس۔ مےٚ روٚٹ اَتھَس کٮ۪تھ، آزاد، دپان منور سپدیو بین المشرق والمغرب، مشرقس تہٕ مغربس درمیان باسیو مےٚ زن سٲرسٕے نوٗرٕکۍ زٕژ پٮ۪وان۔ دپان ییٚلہِ مےٚ یہِ اتھس کٮ۪تھ روٚٹُے یوت، میانٮ۪ن کنن گٔے آواز، رحمک ربک، چٲنۍ پروردگارن کوٚرُے چٲنِس حالس پٮ۪ٹھ رحم۔ یہِ چھُ بچہِ زٮ۪وُنُے، دایہِ روٚٹ کھۄنہِ کٮ۪تھ، دایہِ روٚٹ اتھس منٛز، پروردگار گوٚس رٲضۍ، دوٚپنس، گژھ، چٲنِس حالس پٮ۪ٹھ کوٚر مےٚ رحم۔ اور پتہٕ چھِ لیکھان علماء اتھ منٛز، سیرت نگار، سُہ نوٗر اوس کائناتس واتہِ نبوتُک سُہ نوٗر، بصورت قرآن تہِ، بصورت حدیث، بصورت دین، یُس کائنات کِس چپس چپس وٕنکیٚن اسلامُک نوٗر چھُ۔ یہِ اوس نہٕ عام بچہِ کینٛہہ۔ ییٚلہِ یہِ زاو، اچھا، سیرت ابن اسحاق چھِ لیکھان، ییٚلہِ محمد صٲب زاو صلی اللہ علیہ وسلم، یہِ کتہِ زاو؟ مکہس منٛز کِنہٕ مدیٖنس منٛز؟ جزاک اللہ۔ دپان مدیٖنس منٛز آو یہوٗدی اکھ، أمۍ کٔرۍ یہوٗد جمع۔ یا معشر الیہود، اے یہوٗد کیو بسکیٖندارو، فاجتمعوا الی، ؤلِو ییٚتٮ۪ن گٔژھِو جمع۔ نہ، اگر تۄہہِ اورٕ یورٕ دٮ۪ماغ ژوٚل، بہٕ کرو تٔمۍ سٕے سوال۔ ؤلِو ییٚتٮ۪ن گٔژھِو جمع۔ کمن ووٚن کٔمۍ؟ یہوٗدۍ عٲلمن ووٚن، یہوٗدۍ کٮ۪ن بسکیٖندارن۔ یِم گٔے جمع۔ دوٚپنکھ، طلع النجم احمد الذی ولدت به فی هذه اللیلہ الذی طلوع علامته بسید هذه الامة و نبیها۔ دوٚپنکھ، مےٚ ہسا چھُ توراتس منٛز پوٚرمُت، اکھ خاص قٕسمُک تارُک گژھِ تمہِ ساتہٕ آسمانس پٮ۪ٹھ طلوع، ییٚمہِ ساتہٕ ییٚمہِ اُمتُک ٲخری نبی یی۔ دِیِو تارکس نظر، میون علم چھُ دپان، ییٚمہِ اُمتُک ٲخری چھُ دُنیاہس منٛز از تولُد سپدیومُت۔ مکہس منٛز اوس تمہِ ساتہٕ یہوٗدۍ اکھ عٲلِم اکھ، سُہ چھُ پھیران یِمن قریشُک ییٚتٮ۪ن، تِم ٲسۍ نا کعبہٕ کِس صحنس منٛز بیٚہوان، یہِ دربارس۔ کتھ کران، زٕ ژور زٕ ژور نفر۔ امہِ پتہٕ اوس دپان، قریشُک چھا ییٚتٮ۪ن کانٛہہ قٲبلہٕ؟ اہن حظ، ہۄ کیٛاہ چھِ قریش جماعت بِہِتھ۔ یِمن گوٚو، تۄہہِ ما آس کٲنٛسہِ اللہ تعالیٰ ہن دیُتمُت اولاد گرس منٛز؟ اہن حظ، اہن حظ، اہن حظ، سٲنِس ہاشمہٕ کِس گرس منٛز چھُ اولاد زامُت۔ اچھا، اچھا، پٔکِو مےٚ پکنٲیِو۔ میون علم چھُ دپان سُہ آسہِ ٲخری نبی، تٔمِس دیٖزیو شانن درمیان نظر، تٔمِس آسہِ نِشان۔ یہِ پہچون یہوٗدیو، تِمو اوس لازمن بوٗزمُت، یتھ قرآنِ مجیدن ووٚن، الذين يتبعون الرسول النبي الأمي الذي يجدونه مكتوبا عندهم في التوراة والإنجيل۔ تۄہہِ لٔبِو تٔمِس نبی سُنٛد ذِکرِ خیر توراتس منٛز تہٕ انجیلس منٛز، یۄس آلریڈی تۄہہِ نِش کِتاب چھِ، تتھ منٛز چھُ مےٚ تٔمِس نبی سُنٛد ذِکر تھوٚومُت صلی اللہ علیہ وسلم۔ فرمان، دپان، ییٚمہِ ساتن یہِ آیہِ، دوٚپنس، ژٕ رٹُن وۄنۍ بچہِ۔ امہِ پتہٕ دوٚپنس، حلیمہ، ژٕ وَن پوٚزُے، کیٛاہ دٔلیٖل؟ دوٚپنس، نہ کینٛہہ۔ دوٚپنس، کیٛاہ دٔلیٖل؟ پوٚز وَن، یہِ چھُنہٕ عام بچہِ کینٛہہ۔ دوٚپنس، یِتھ کٔنۍ سپدیو واقعہ، اس لیے اوٚن مےٚ یہِ۔ دوٚپنس، ہسا چلو ٹھیٖک چھُ، روٚٹ مےٚ بچہِ۔ وۄنۍ چھِ آمنہ، بیٚیہِ چھُ کُس؟ محمد صلی اللہ علیہ وسلم۔ لازمن بہٕ تہِ ییٚلہِ گرٕ گژھٕ، مےٚ چھُ میٲنِس گرس منٛز وۄنۍ یہِ حساب آمُت، اکھ شکل بنیمٕژ۔ گیٹس نِش واتہٕ بہٕ، ہارن کرٕ بہٕ، گرِکٮ۪ن برونٛٹھ، مٲلِس ماجہِ برونٛٹھ نیرن گۄڈٕ بچہِ زٕ مےٚ گیٹس نِش۔ یِم کرن مےٚ انتظار۔ اور مےٚ چھُ برونٛٹھٕے پتہ، یِم ترٛاوَن کۄم، بہٕ چھُس تَمہِ آیہِ برونٛٹھٕے روزان، نہ سا یِم آسَن مےٚ انتظار کران۔ وۄنۍ چھُ آمنہ، بیٚیہِ چھُ محمد صلی اللہ علیہ وسلم۔ یہِ لوٚگ وۄنۍ مُختٔلِف سوال کرنہِ پننہِ ماجہِ، امی ابوٗ کیُتھ اوس میون؟ امی میون ابوٗ کیٛاہ اوس وَنان؟ امی ابوٗوَس کیٛاہ دٔلیٖل گٔے؟ موج دی بجایہِ یہِ دی بھلے یِمَن سوالَن جواب، مگر یِم چھِ أمِس شرٛاکہٕ وَسان أنٛدٕرۍ کِنۍ۔ یہِ موج ؤژھ، دوٚپنَس، گوٚبرا، وۄنۍ گژھو أسۍ ماتامال کُن چکرَس۔ کوٚت گژھو؟ أسۍ گژھو کوکُن چکرَس؟ ماتامال کور چھُس؟ مدیٖنَس منٛز۔ اور دارالنائب گاہ چھِ تَتھ جاے، تَتھ منٛز کُس چھُس دفن؟ بابہٕ صٲب دفن۔ أمۍ دوٚپ، بہٕ وَنہٕ وۄنۍ أمِس برونٛٹھ کَنی، یہِ کیٛاہ چھُے ژےٚ مٲلۍ سٕنٛز قبر، أمِس گژھِ تھوڑا تسلی اَمہِ سۭتۍ۔ درٛایہِ۔ سۭتۍ چھُ اوٗنٹِنۍ، بیٚیہِ چھُ محمد صٲب صلی اللہ علیہ وسلم، بیٚیہِ چھُ آمنہ تہٕ بیٚیہِ چھُ اُمہِ ایمن، یہِ کنیز تہِ چھِ سۭتۍ۔ ییٚلہِ ماتامال کینٛہہ ٹایمس روٗدۍ، اَمہِ پتن ییٚلہِ واپس چھِ پکان، گۄڈٕ نیوٗن یہِ بچہِ کوکُن، یہِ چھُ ضیاء النبی لیکھان، یہِ نیوٗن مقبرس پٮ۪ٹھ۔ کیٛاہ نیوٗن؟ مٲلۍ سٕنٛزِ قبرِ پٮ۪ٹھ نیوٗن۔ اَمہِ پتہٕ چھُ محمد صٲب مٲلۍ سٕنٛزِ قبرِ پٮ۪ٹھ بِہِتھ، دَپان، محمد صٲب بیوٗٹھ پتھر، یہِ چھُ پننِس مٲلِس تسلان، یہِ چھُ قبرِ پھش دِوان، یہِ چھُ پننِس مٲلِس کتھ دِوان۔ یِمو نہٕ زندگی منٛز پننِس مٲلِس زانٛہہ پھش دیُت بٕتھِس، وٕچھِو سٲنِس پیغمبر سُنٛد کیٛاہ چھُ اخلاق۔ یہِ بیوٗٹھ پتھر، یہِ اوس ماجہِ مٲلِس مُتعلق سوال کران۔ آمنہس اوس وۄنۍ، أمِس محمد صٲبس اوس وۄنۍ دوس تہِ یِہوٚے، مول تہِ یِہوٚے، موج تہِ یِہوٚے۔ وۄتھُن بِہُن اوس ماجہِ سۭتی۔ ماجہِ وٕچھ بچہٕ سُنٛد حساب کِتاب، أمِس گوٚو سٮ۪ٹھاہ محسوٗس پننہِ جایہِ۔ أمۍ تُل یہِ واتنووُن کوٚت؟ مدیٖنۃ المنورہ۔ اَمہِ پتن چھُ قبرِ تھپھ کران، یہِ دِوان چھُ پھش۔ ضیاء النبی لیکھان، دپان، آمنس ژٔج کرٛٮ۪کھ نیٖرِتھ، عبداللہ، ژٕ اوسُکھ اکثر ونان، اگر خۄداے مےٚ نیٚچوٗ دی، أسۍ کیٛاہ بناوون، أسۍ کیٛاہ کرو؟ یہِ چھُ تمنا آسان انسانس۔ کوٗر چھُ رۄب سٕنٛز رحمت، کوٗر چھُ رۄب سٕنٛز عنایت، کوٗر چھُ عزت، مگر کوٗر چھُ بیٚیہِ گرُک مہمان۔ نیٚچوۍ سٕنٛدۍ چھُ سُہ وَنٛڈٕ، أہنٛز وراثت، اَتھ چھُ کانٛہہ وٲرِث، أہُنٛد ناو چھُ برونٛٹھ کانٛہہ پکناوان۔ فرماوان، یِم تہِ ٲسۍ کتھ کران، دپان، "آ عبداللہ، ژٕ اوسُکھ اکثر نیٚچوۍ سُنٛد ذِکر کران، اگر مےٚ نیٚچوٗ آسہِ۔ وٕچھ، نیٚچوٗ چھُ وٕنکٮ۪ن چانہِ قبرِ پھش دِوان۔ اگر ژےٚ پتہ لگی چون نیٚچوٗ کوٗتاہ خوٗبصوٗرت چھُ، ژٕ کوٗتاہ خۄش گژھکھ۔ یہِ ژٕ منٛگان اوسُکھ، تہِ دیُتُے پروردگارن۔" تہٕ بہرحال، امہِ پتن ووٚتھ یہِ، تُلُن یہِ بچہٕ تہٕ پکنووُن۔ یِم وٲتۍ مقامِ ابواہس نِش۔ کیٛاہ وٲتۍ؟ ابوا چھِ ونان اتھ امہِ موٗجوٗب، اتھ چھُ سیلاب آمُت۔ کیٛاہ چھُ آمُت؟ سیلاب۔ اکثر اوس اتھ جایہِ سیلاب یِوان۔ یہِ چھِ وۄنۍ اُبریمٕژ یہِ جاے۔ توٚتن ووت، چوٗنٛکہِ بہٕ چھُس بذاتِ خۄد پانہٕ حج عمرہ خٲطرٕ نِوٲنی۔ انشاءاللہ اللہ تعالیٰ یژھِن، یوٗت چھُ بیٚیہِ تہِ گژھُن، یِمن جاین گژھِ لۄکٹے انسان گژھُن، تاکہِ یِمن جاین ہٕنٛز زیارت تہِ چھِ گژھان۔ محمد صٲبُن بُجرس منٛز چھُ صرف پتہٕ توٚتُے گژھان، یوٚتن آسہِ عمرہ خٲطرٕ ضروٗری واتُن، یوٚتن آسہِ حجہِ خٲطرٕ ضروٗری واتُن۔ جوٲنی منٛز اگر اوٚتن واتہِ، اکھ چھُ جوٲنی رٲچھ کران، احساس چھُ روزان مےٚ کوٚر حج، احساس چھُ روزان مےٚ کوٚر عمرہ۔ دوٚیِم چھُ انسان تِمن جاین تہِ وۄتھان، سیٖرتس منٛز یِم جایہِ آسن بوزمٕژ، ایمان کہِ شوقہٕ چھُ تِمن جاین تہِ واتان۔ اللہ تعالیٰ دِیِن توفیٖق اَسہِ توٚتن واتنُک، سارنٕے واتنٲیِن توٚتن۔ فرمان، ابوہٕکہِ جایہِ وٲتۍ یِم۔ آمنہن چھُ تَمہِ دۄہ دُعا کوٚرمُت، ییٚلہِ حلیٖمن یہِ نیوٗ۔ کیٛاہ کوٚرُن دُعا؟ بہٕ پَکہٕ نہٕ توٚتام برونٛٹھٕے، یوٚتام نہٕ بہٕ بوزٕ تٔمۍ کیٛاہ دُعا کوٚر۔ پروردگارا، مےٚ ہٲوزِ أہنٛزِ جوٲنی ہُنٛد بہار، أمِس ہٲوزِ میون بہار، مےٚ ہٲوزِ۔ أہُنٛد اوسُن دُعا کوٚرمُت۔ ییٚلہِ مقامِ ابواہَس نِش وٲتۍ، دَپان، اوٚتَن ییٚلہِ پَتھر بیٖٹھۍ، آمنَس لوٚگ تَپھ کھسنہِ تہٕ وَسنہِ۔ کیٛاہ لوٚگ؟ ضیاء النبی لیکھان، دَپان، آمنَس لوٚگ تَپھ کھسنہِ وَسنہِ۔ أمۍ کوٚر أمِس بَچَس آلو۔ شیٚیمِس ؤرِیَس منٛز چھُ۔ کٔژمِس ؤرِیَس منٛز؟ شیٚیمِس ؤرِیَس منٛز چھُ مےٚ تہِ وٕنکٮ۪ن بَچہٕ۔ مےٚ چھِ پَتہ شیٚیمِس ؤرِیَس منٛز کیٛاہ چھُ آسان، کوٗتاہ فہم آسہِ وُہرِس بَچَس۔ صحیح تہٕ غلطی چھَنہٕ پہچانٕے آسان۔ نفع تہٕ نۄقصان چھَنہٕ پننہِ پہچانٕے آسان۔ ہُتہِ اوس مٲلۍ سُنٛد سایہِ گۄڈٕنیتھٕے درٛامُت۔ وۄنۍ چھُ موج شیٚیمِس ؤرِیَس منٛز چھُ یہِ بَچہٕ۔ اَمہِ پَتہٕ ووت اوٚتَن، أمِس لوٚگ تَپھ۔ آمنَس باسیو، شاید چھُ رۄبہٕ سُنٛد فٲصلہٕ، مےٚ شاید نیرُن۔ أمۍ اوٚن یہِ بَچہٕ پانَس برونٛٹھ کُن، دوٚپنَس، محمد، وَلہٕ زُو میٛانہِ مےٚ نِش۔ ییٚلہِ یہِ نزدیٖک آو، اَمہِ پَتہٕ تھوٚونَس سرِ مُبارک پنٛنِس سیٖنَس سۭتۍ، چھَس کران نصیحت، اِنڈایریکٹلی چھَس طریٖقہٕ سان وَنان، دَپان چھَس، گوٚبرٕ، کُلُّ جدیٖدٍ و صغیٖرٍ و کبیٖرٍ یفنیٰ ولا یبقیٰ۔ دوٚپنَس، ہر کانٛہہ نوٚو، پرٛون، لۄکُٹ، بوٚڑ، ہر کُنہِ چیٖزَس چھُ اَکہِ نَتہٕ اَکہِ دۄہ فنا گژھُن۔ اَمہِ پَتہٕ چھَس کَلَس پھَش دِوان دِوان تہٕ آمنَس لوٚگ أچھَن وَسنہِ اوٚش۔ وٕچھُن ہسا یہِ بَچہٕ کیٛاہ کَرٮ۪م وۄنۍ؟ أمِس کوٗتاہ چھُ وۄنۍ سفر وٕچھُن یَتھ معاشرَس منٛز، اِنسانَن نِوان، بَچَن نِوان، خوتوٗنَن نِوان، لُٹیرَن ہُنٛد دور۔ یہِ نیٚچوٗ کَس کَرَن بہٕ حوالہٕ؟ یہِ چھُ ماجہِ سورُے نظرَن تَل۔ أمِس بَچَس چھِ پٮ۪ٹھٕ پھَش دِوان، دَپان چھَس، گوٚبرا، اَکھ کَتھا تھٲیزِ یاد، پنٛنہِ پانُک تھٲیزِ خیال۔ أمِس بَچَس کیٛاہ نصیحت کَران؟ پنٛنہِ پانُک تھٲیزِ خیال۔ اَکھ کَتھ تھٲیزِ یاد، اگر ژٕ تی اوسُکھ یہِ مےٚ خوابَن منٛز وٕچھمُت چھُ، تیٚلہِ نہ ژھیٚیہِ نہٕ میون ناو تہِ قیامتَس تام، تیٚلہِ روزِ میون ذِکِر تہِ گژھان۔ البتہ پنٛنہِ پانُک تھٲیزِ خیال۔ پھَش دِوان دِوان، اَمہِ پَتہٕ چھَس کَلہٕ اَنان برونٛٹھ کُن، مۄنٛجہِ چھَس کَران، میوٗٹھ چھَس کَران، بوسہٕ چھَس دِوان، انا للہ و انا الیہ راجعون۔ یِتھ کٔنۍ چھُ آمنہ سُنٛد چراغ تہِ أمِس بَچَس برونٛٹھ کَنہِ ژھٮ۪تہٕ گژھان، موج چھِ دُنیا منٛز نیران۔ اَمہِ پَتہٕ چھِ اُمہِ ایمن یِوان، یہِ چھُ محمد صٲبَس سنبھالنہِ ہٮ۪وان۔ محمد صٲب چھُ دَپان، نہ نہ، مےٚ ترٛاو یَلہٕ، میٛانہِ ماجہِ چھُ تَپھ کھسان تہٕ وَسان۔ محمد صٲب چھُ گَرے وَسان، أمِس تَلہٕ پَتٮ۪ن پھَش دِوان۔ آمنہ چھِ گُزریمٕژ، گَرے چھُس تَلہٕ پَتٮ۪ن پھَش دِوان، گَرے چھُس اَتھَن پھَش دِوان، گَرے چھُس ہُشار کَرنٕچ کوٗشِش کَران۔ امی، امی، بہٕ کَرَے خدمت۔ اُمہِ ایمن چھُ تھَپھ کَران، بیٚیہِ نِوان۔ دَپان چھُس، ہے، میٛانہِ ماجہِ چھُ میٛانہِ خدمتٕچ ضوٚرَتھ۔ شوٗر بَچہٕ چھُ دیوان سٕنٛدۍ پٲٹھۍ، تٔمِس لۄکٹِس پوپرٕ سٕنٛدۍ پٲٹھۍ گَتھ کَران أمِس ماجہِ أنٛدۍ أنٛدۍ۔ گَرے چھُس اَتھٕ کٮ۪ن نُمَن تَلَن، یہِ حظ مٔنٛزمِس حِصَس پھَش دِوان، گَرے چھُس تَلہٕ پَتٮ۪ن پھَش دِوان، گَرے چھُس مۄنٛجہِ تہٕ میٖٹھ کَران۔ مگر انا للہ و انا الیہ راجعون۔ اَمہِ پَتَن چھِ کینٛہہ نفر نالو کرنہٕ یِوان، تِم چھِ قبر تیار کران۔ اَمہِ پتہٕ چھِ آمنہ أتی یہِ حظ دفن کرنہٕ یِوان۔ محمد صٲب چھُ صلی اللہ علیہ وسلم ترٛیٚیہِ لٹہِ اتھس تھپھ جرک دِوان۔ اَمہِ پتہٕ چھُ دوران دوران پننہِ ماجہِ ہٕنٛز قبرِ نالہٕ موٚت کران، امی مےٚ مہٕ ترٛاو، امی مےٚ چھِ چٲنۍ ضوٚرتھ، امی مےٚ چھُنہٕ ابوٗ تہِ کِہیٖنۍ، بہٕ نیرَے نہٕ کینٛہہ۔ لۄکُٹ شوٗر بچہٕ پننہِ ماجہِ سۭتۍ۔ اَمہِ ساتن گُزرے موج، اَمہِ ساتن ٲسۍ محمد صٲبس وٲنٛس کیٛاہ؟ شوٗر۔ وۄنۍ چھُ پیٚتٕر۔ کیٛاہ چھُ؟ یہِ حظ، وۄنۍ چھُ بٕڈبب۔ وۄنۍ چھُ بٕڈبب عبدالمطلب۔ نبی رحمت چھُ لیکھان صلی اللہ علیہ وسلم، نبی رحمت چھِ کِتاب سیرت، تَتھ منٛز چھِ لیکھان، 82 وُہُر اوس، رحمت للعالمینس منٛز تہِ چھِ لیکھان گۄڈٕنیتھٕے۔ 82 وُہُر اوس تَمہِ ساتن۔ محمد صٲب صلی اللہ علیہ وسلم اوس 9 وُہُر 10 دۄہ اور عبدالمطلب اوس 82 وُہُر تہٕ سپدیو یہِ سایہِ تہِ درٛاو۔ اَمہِ پتہٕ گوٚو پیٚتٕر کھڑا، تٔمۍ روٚچھ محمد صٲب صلی اللہ علیہ وسلم۔ تُہنٛدِ رچھنُک چھُ یہِ عالم دپان، یہوٗدۍ ٲسۍ أمِس زاگان وۄنۍ، تِمن ٲس نِشٲنی فِکرِ تران، یہِ چھُنہٕ عام بچہِ، یہِ چھُنہٕ عام بچہِ کِہیٖنۍ۔ تِم ٲسۍ زاگان۔ تۄہہِ چھو پتہ عبدالمطلب کیٛاہ اوس کران؟ سُہ اوس کالہٕ ساوان پننِس بچس دٔچھِنۍ کِنۍ اور محمد صٲبس ساوان کھووٕرۍ کِنۍ۔ راتھ کیُتھ انہِ گٹہِ منٛز اوس تُلان، محمد صٲبس ساوان دٔچھِنۍ، پننِس بچس ساوان کھووٕرۍ۔ دپان اوس، اگر حملہٕ کرن تہِ، اگر نِن تہِ، میٲنِس بچس نِن، محمد صٲبس گٔژھۍ نہٕ نِنۍ۔ سُہ محبت ترٛوو پروردگارن بٕڈبب سٕنٛدِس دِلس منٛز یا پیٚترٕ سٕنٛدِس دِلس منٛز۔ اور مولانا علی اصغر چودھری صٲب چھُ لیکھان، یۄس عبدالمطلب سٕنٛز خاندارِنۍ چھِ، تٔمۍ روٚچھ محمد صٲب ماجہِ ہٕنٛدۍ پٲٹھۍ۔ ییٚلہِ سۄ گُزرے، محمد صٲبس آو وننہٕ قبر، تہٕ فرمووُکھ، نہ، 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 تُہۍ مہٕ کھٔنِو قبر۔ حضرت عمر رضی اللہ عنہس کوٚرُکھ آلو، بیٚیہِ بیٛاکھ حبشی صحابی اکھ، فرمووُس، نیر، میانہِ ماجہِ خٲطرٕ کھٔنِو قبر، میانہِ ماجہِ خٲطرٕ کھٔنِو۔ ابن ماجس اندر چھُ کتاب الجنازس منٛز، ابو داودس اندر تہِ چھُ۔ قبر کھننٕچ وصیت ٲسۍ صحابہ کران زِ بہتر گوٚو میانہِ خٲطرٕ، کیازِ یہِ ٲسۍ یِم وٕچھان تقوہُک اعلیٰ معیار۔ تٔمِس ٲسۍ تِم دپان، کیٛاہ مےٚ دِزِ غسل یا مےٚ کھٔنۍ زِ قبر، تمہِ پتہٕ چھُ رۄب سُنٛد منشہِ، ژٕ آسکھا نہ آسکھا، اگر آسکھ تہٕ مےٚ کھٔنۍ زِ قبر۔ وٕنکٮ۪ن چھُ بوزنہٕ یِوان قبر کھنن وٲلۍ چھِ جٔجیٖر تہِ سۭتۍ تھاوان، تٔتی تموکھ دام تہِ چٮ۪وان۔ اللہ تعالیٰ کٔرِن رحم۔ انسان گژھِ بڑٕ امہِ سۭتۍ آسُن متقی بنیومُت، یُس قبر آسہِ کھنان۔ امہِ پتن چھُ نبی رحمت صلی اللہ علیہ وسلم سوزان، دپان چھُکھ، قبر کھٔنۍزیو، مگر لحد کٔڑزیو نہٕ، لحد کٔڑزیو نہٕ۔ گُزریمٕژ کۄس چھِ؟ عبدالمطلب سٕنٛز، ابو طالب سٕنٛز خاندارِنۍ، پیٚچنۍ رسول اللہ صلی اللہ علیہ وسلمس۔ دپان چھُکھ، ہے، لحد کٔڑزیو نہٕ کینٛہہ۔ ییٚلہِ قبر گٔے تیار، محمد صٲب آیہِ صلی اللہ علیہ وسلم، فرموو، کھٔسِو ہیوٚر۔ محمد صٲب ؤتھۍ پانے أمِس ماجہِ پننہِ خٲطرٕ، أمِس پیٚچنہِ پننہِ خٲطرٕ کٔڑٕکھ پانے لحد، پانے کٔڑٕکھ لحد۔ لحد ییٚلہِ کٔڑٕکھ، امہِ پتہٕ دِژٕکھ ڈاپھ اتھ لحظ منٛز۔ کٔمۍ؟ یس لعابِ دہن ترٛوو محمد عربی صلی اللہ علیہ وسلم، سُہ انسان بنیو مبارک۔ تٔمِس دیُت رۄبِ کائناتن عظیٖم مرتبہٕ۔ چاہے تٔمِس یاد اوس نہٕ گژھان، تٔمِس گوٚو قرآن یاد، تٔمِس گوٚو حدیث یاد۔ ییٚمِس دعا کوٚرُکھ، تٔمِس گوٚو پتہٕ علم کوٚرُس عطا پروردگارن۔ یس قبرِ منٛز ڈاپھ ترٛاوِ تہٕ پننہِ دستہِ مبارکہٕ لحد کھنہِ، سۄ قبر آسہِ نہ جنتُک باغ۔ دپان، حضور کھٔتۍ نہٕ ہیوٚر کینٛہہ، قبرِ منٛزٕے گٔے کھڑا، أتی کوٚرُکھ دعا، پروردگارا، چشمن ووٚتھ اوٚش، پروردگارا، ییٚمۍ چھُسے بہٕ ماجہِ ہٕنٛدۍ پٲٹھۍ روٚچھمُت، یہِ ؤلۍزٮ۪ن رحمتہٕ سۭتۍ دٔچھِنۍ تہِ کھووُرۍ تہِ، أمِس یِم خطا آسنَے گٔمٕتۍ، بہٕ چھُسے محمد بحیثیتِ پیغمبر دعا منٛگان، تِمن خطاہن کرُس درگُزر، أمۍ یہِ حسنات کٔرۍ سُہ تھٲیزٮ۪س قبوٗل۔ حضرت عمر رضی اللہ عنہ فرمان، دپان، اَسہِ لٔگۍ ہِکۍ، اَسہِ دوٚپ، واے، کاش مرن وٲلۍ آسہٕ ہاو أسۍ، سانہِ خٲطرٕ کرِ ہا دعا محمد رسول اللہ صلی اللہ علیہ وسلم۔ توے فرمو قرآن مجیدس منٛز پروردگارن، مےٚ تھومو منت، مےٚ سوٗزمو محمد عربی صلی اللہ علیہ وسلم، تاکہ یہِ ونہِ تۄہہِ قرآن، قرآن کہِ ذٔریعہٕ کرِ تۄہہِ یہِ پاک تہٕ صاف تُہنٛدِ نفژ۔ یِتھے کٔنۍ چھُ حضور صلی اللہ علیہ وسلم فرمان، انا محمد، بہٕ ہسا چھُس محمد، وانا احمد، مےٚ ہسا چھُ بیٛاکھ ناو احمد، وانا الحاشر الذی یحشر الناس علی قدمی، مےٚ ہسا چھُ حاشر ناو، قیامتُک دۄہ یی ساروی کھۄتہٕ گۄڈٕنیتھ حساب کَس ہٮ۪نہٕ؟ مے ہٮ۪نہٕ، مےٚ پتہٕ آسہِ پتہٕ باقین وٲرۍ۔ وانا اول من یحرق الباب الجنہ، مرقات المصابیحس اندر حدیث مبارک۔ بہٕ آس گۄڈٕنیُک نفر یُس جنت کِس دروازس گۄڈٕنیُک دستک دی۔ بہٕ آس گۄڈٕنیُک نفر ییٚمہِ سٕنٛدِ خٲطرٕ جنتُک دروازٕ گۄڈٕنیتھ یَلہٕ گژھِ۔ ومعی غرباء المؤمنین، مےٚ سۭتۍ آسن غریٖب مومن، فقیٖر مومن، مومن لفظ سۭتۍ۔ اچھا، فرمووُکھ، وانا العاقب، بہٕ ہسا چھُس ساروی کھۄتہٕ پتہٕ یِنہٕ وول، مےٚ چھُ ناو بیٛاکھ عاقب، مےٚ پتہٕ آسہِ نہٕ کانٛہہ نبی کِہیٖنۍ، صلی اللہ علیہ وسلم۔ یہِ سیٖرت چھِ پننِس گرس منٛز پننٮ۪ن بٲژن بوزناوٕنۍ۔ تَلہٕ حض، أسۍ ییٚتٮ۪ن ییٖتۍ مرد چھِ، یہِ پروردگارن دوٚپ نا اَسہِ، یہِ خاندارِنۍ تُہۍ چھِو أمِس قوام، یہِ آو حاکم بناونہٕ، آے محکوم بناونہٕ، یا یہِ آے أمِس حوالہٕ کرنہٕ۔ رَٹ سا، ژٕ چھُکھ مرد، أمۍ سٕنٛدِ فٲصلہٕ، پننہِ گرٕکۍ فٲصلہٕ، اتھ منٛز چھے اولین ترجیح ژےٚ، ییٚمِس تہِ ٲسۍ زِ پرٛژھان، مگر فاینل چھُ کٔمِس تام تھاونہٕ آمُت؟ طلاقُک مسلہٕ کس آو حوالہٕ کرنہٕ؟ اگر خاتوٗن دۄہس 10 لٹہِ ونہِ تہِ مۄہنِوِس ژےٚ چھُے طلاق، کِہیٖنۍ گژھِ نہٕ طلاق۔ اگر 100 لٹہِ تہِ ونٮ۪س ژےٚ چھُے طلاق، کِہیٖنۍ گژھِ نہٕ طلاق۔ اگر مۄہنِوِس اکے لٹہِ درٛاو، طلاق گوٚو۔ یہِ کیٛازِ آو وننہٕ؟ مرد چھُ آسان وسیع نظر تھاون وول، یہِ چھُ آسان نظر کُشاد تھاون وول۔ اگر خوتوٗن تام تھاوان، اگر گرٕ تٕژھ دِنہٕ پتہٕ، ڈوٗن پھشہِ پتہٕ یِتھے کٔنۍ مجبوٗری مرد ژایو گرٕ، نیر ژےٚ چھُے طلاق۔ 10 لٹہِ آسان أمِس دۄہس منٛز طلاق پیٚمٕتۍ بوزٕنۍ۔ معموٗلی چیٖز، مگر یہِ تھوٚو پروردگارن مردس حوالہٕ۔ یِتھے کٔنۍ تھٲوٕن یہِ خاتوٗن حوالہٕ، ٲخری مسند احمد جلد 2 کتاب الصلاتس منٛز چھُ حدیث مبارک، رسول اللہ صلی اللہ علیہ وسلم فرمو، یِم ٲخری الفاظ ٲسۍ محمد صٲبٕنۍ صلی اللہ علیہ وسلم۔ تتھ چھِ زٕ حدیث، اکھ چھُ یہِ حدیث مبارک، ٲخری الفاظ ٲسۍ نمازِ کٔرۍزیو رٲچھ، نمازِ کٔرۍزیو۔ بیٛاکھ حدیث چھُ، ٲخری الفاظ ٲسۍ پننٮ۪ن خاندارنٮ۪ن ٲسۍزیو نہٕ لایان کینٛہہ، پننٮ۪ن خاندارنٮ۪ن ٲسۍزیو نہٕ لایان کینٛہہ۔ یہِ چھو تۄہہِ امانت، اتھ سۭتۍ ٲسۍزیو عزتُک برتاو کران، یِمن ٲسۍزیو نہٕ لایان کینٛہہ۔ پننہِ خاندارنہِ بے عزت کرن وول سونٛچہِ قیامتُک دۄہ کیٛاہ جواب دِمہٕ رۄبِ کائنات سٕنٛزِ بارگاہہِ۔ اچھا، مےٚ ووٚن یہِ، اگر اسہِ وٕنکٮ۪ن پروردگار پرٛژھِ، ژےٚ ہیوٚتُتھ خاندارنہِ بتہٕ تہِ رٔنِتھ، کمرس ڈُیِتھ تہِ، پنٕنۍ پلو چھٔلِتھ تہِ، پننِس پٔژھِس خٲطرٕ رٔنِتھ تہِ، پانس خٲطرٕ ہر کانٛہہ انتظام کوٚر تٔمۍ چانہِ خٲطرٕ، وَن سا، ژےٚ بوزنوتھ نا سُہ قرآن پاک، ژےٚ بوزنوتھ نا سُہ سیرت النبی، ژےٚ بوزنوتھ نا حدیث مبارک؟ ؤنِو سا، أسۍ چھا یَلہٕ گژھٕنۍ لایق؟ أسۍ چھا اَتھ سوالس پٮ۪ٹھ مۄکلٕنۍ لایق؟ اَسہِ کوٚر تِمن دان حوالہٕ، پانہٕ گوٚو دیٖن۔ دیٖن تہِ تھوو اَسہِ جُمعہ تانی محدوٗد۔ جُمعہ دۄہ اَژو، واز بوزو گرن منٛز۔ وٕنکٮ۪ن چھَنہٕ اَن پَڑس یہِ وَننُک وجہٕے، سُہ وَنہِ مےٚ چھُنہٕ پوٚرمُت۔ یوٗٹیوٗب کَمہِ خٲطرٕ؟ غٲرن توٚگا فٲیدٕ تُلُن؟ تِمن توٚگا باضٲبطہٕ طور اَتھ یہِ حظ یہِ تِم چیٖز اَتھ منٛز برونٛٹھ کُن واتناوٕنۍ زِ اِنسانس چھُ أکسٕے نظرِ پٮ۪ٹھ ایٖمانس خطرٕ باسان؟ أسۍ کیٛازِ ہٮ۪کو نہٕ قرآنِ مجیدُک کانٛہہ رکوع گرس منٛز پلے کٔرِتھ پتہٕ بوزناووکھ پنٕنۍ گرِکۍ؟ یِہوٚے سیٖرت چھِ۔ ہتھ حظ، مےٚ چھِ کٔرمٕتۍ 27 ٹاپک چھِ سیٖرتس پٮ۪ٹھ۔ مکتبے دعوت القرآن چھُ چینلہِ ناو۔ کٲشِر پٲٹھۍ چھِ تَتھ منٛز 27 ٹاپک۔ تَمہِ پتہٕ آے امتحانس منٛز ہٮ۪نہٕ، تَمہِ پتہٕ ہیوٚک نہٕ برونٛٹھ پکنٲیِتھ کِہیٖنۍ۔ 27 ٹاپک چھِ سیٖرتس پٮ۪ٹھ کٲشِر پٲٹھۍ۔ تقریباً 12 سیٖرتن مطالعہ کرنہٕ پتہٕ چھُ مےٚ تتٮ۪ن تِم ریکارڈ کٔرمٕتۍ جُمعہ دۄہ۔ أسۍ ہٮ۪کو نا گرس منٛز یہِ لٲگِتھ؟ أسۍ ہٮ۪کو نا کوٗر پنٕنۍ بوزنٲیِتھ؟ أسۍ ہٮ۪کو نا خاندارِنۍ پنٕنۍ بوزنٲیِتھ؟ أسۍ ہٮ۪کو نا مول موج بوزنٲیِتھ؟ تاکہِ سانٮ۪ن کورٮ۪ن تہِ لگہِ تربیت، بچس کِتھ کٔنۍ چھُ لوری آسان، تٔمِس چھا تنانانا ونُن کِنہٕ تٔمِس چھُ دُعا کرُن؟ تتھ منٛز چھُ سُہ چیٖز تہِ آمُت برونٛٹھ کُن۔ اسہِ کتہِ پزِ بچہِ حوالہٕ کرُن؟ تتھ منٛز چھِ تِم چیٖز تہِ سیٖرتس منٛز یاد گژھِ تھاوُن۔ ڈاکٹری پٔرِو تہٕ کیٛاہ بٔنِو؟ ڈاکٹر۔ انجینئری پٔرِو تہٕ کیٛاہ بٔنِو؟ انجینئر۔ وکالت پٔرِو تہٕ کیٛاہ بٔنِو؟ وکیٖل۔ یُس تہِ سبجیکٹ پٔرِو، تُہۍ بٔنِو تَمہِ سبجیکٹٕکۍ پتہٕ کیٛاہ؟ ڈاکٹر تہٕ مٲہِر۔ نبی رحمت صلی اللہ علیہ وسلم سٕنٛز سیٖرت پٔرِو، تۄہہِ گژھِ حضوٗرن ہُنٛد محبت عطا۔ یہِ چھُ بٔڑ کامیٲبی۔ اکھ صحابی آو عرض کوٚرُن، یا رسول اللہ، ما الساعة؟ مشکات کہِ ترٛیٚیِمہِ جلدُک حدیث چھُ۔ قیامت کر حض یی؟ یا رسول اللہ، قیامت؟ حضوٗرو فرمو، ثکلتک امک، ژےٚ ووٚدُے چانہِ ماجہِ، ژےٚ کیٛاہ تیٲری چھے تَمہِ خٲطرٕ کٔرمٕژ؟ أمۍ کٔر ژھۄپہٕ، أمۍ دیُت نہٕ جواب۔ کینٛہہ ٹایم گوٚو، أمۍ ووٚن بیٚیہِ، ما الساعة؟ متی الساعة؟ یا رسول اللہ صلی اللہ علیہ وسلم، قیامت کر حض یی؟ بیٚیہِ فرموس حضوٗر صلی اللہ علیہ وسلم، ژےٚ ووٚدُے چانہِ ماجہِ، ژےٚ کیٛاہ تیٲری تھٲومٕژ تَتھ خٲطرٕ؟ بیٚیہِ کٔرٕن ژھۄپہٕ۔ ترٛیٚیِمہِ لٹہِ پرٛژھُن کینٛہہ ٹایمہٕ بعد بیٚیہِ، ما الساعة یا متی الساعة؟ قیامت کر حض یی؟ حضوٗرو فرموس بیٚیہِ تہِ، ژےٚ کیٛاہ تیٲری چھے؟ ژےٚ ووٚدُے چانہِ ماجہِ، ژےٚ کیٛاہ تیٲری چھے کٔرمٕژ؟ أمۍ کوٚر عرض، یا رسول اللہ، تیٲری نہ حض چھُم کِہیٖنۍ، مگر تُہُنٛد چھُ محبت۔ کیٛاہ؟ تُہُنٛد چھُم محبت۔ یہِ چھُ صحابی، یِمن اوس یہِ پننہِ جایہِ تیٲری آسنہٕ باوجوٗد عٲجزی تہٕ انکسٲری آسان۔ یِنہٕ تُہۍ دٔپِو، أمۍ ووٚن، مےٚ ٲس نہٕ تیٲری کِہیٖنۍ، ظٲہِر اوس نہٕ یہِ مٔشیٖد اَژٲنی۔ یہِ چھُ صحابی، یِمن ووٚن قرآنن رضی اللہ عنہ ورضوا۔ محبت چھُ ژوٗرمِس درجس منٛز۔ تزکیہ نفس پٔرِو تُہۍ، تَتھ منٛز چھُ گۄڈٕنٮ۪تھ ایمان، دوٚیِم اطاعت، ترٛیٚیِم اتباع، ژوٗرِم محبت۔ گۄڈٕنٮ۪تھ ایمان حضور صلی اللہ علیہ وسلمس پٮ۪ٹھ، از رویہِ قرآن، یہِ ایمان اَنُن چھُ۔ دوٚیِم اطاعت، یہِ کینٛژھا فرضُک حُکم خۄدایَن کوٚر، رسوٗلِ خۄدا صلی اللہ علیہ وسلمن کوٚر، تَمِچ کیٛاہ کَرٕنۍ؟ اطاعت مِنان۔ ترٛیٚیِم اتباع، یہِ کینٛژھا تِمو پانہٕ کوٚر مگر حُکم کوٚرُکھ نہٕ کینٛہہ۔ محبت تھاون وول چھُ تِم چیٖز تہِ پانس منٛز پٲدٕ کرنٕچ کوٗشِش، رژھِ رژھِ تِہنٛز حرکات و سکنات محفوٗظ کران، تِہُنٛد قد تام پران۔ اچھا، ژوٗرِم پتہٕ گوٚو محبت۔ أسۍ چھِ گۄڈٕنیتھٕے ونان، نہ ایٖمانٕچ، نہ اطاعتٕچ، نہ، مےٚ حض چھُ محبت۔ أمۍ کوٚر عرض، ایٖمان آسنہٕ باوجوٗد، اطاعت آسنہٕ باوجوٗد، مےٚ نہ حض چھَنہٕ خاص تیٲری کینٛہہ، مےٚ چھُ کیٛاہ؟ محبت تُہُنٛد۔ رسول اللہ صلی اللہ علیہ وسلم فرموس، نیر، تیٚلہِ چھُ خوشخبری زِ قیامتُک دۄہ آسکھ ژٕ مے سۭتۍ۔ ژٕ آسکھ قیامتُک دۄہ مے سۭتۍ۔ یِہوٚے چھم گُزٲرِش، اگر أسۍ سیٖرت پرو، سیٖرت بوزو، پنٕنۍ گرِکۍ بوزناووکھ، اللہ تعالیٰ کرِ سٲنِس عیالس پٮ۪ٹھ تہِ رحم و کرم۔ اللہ تعالیٰ دِیِن بوٗزِتھ عمل کرنُک توفیٖق۔ پروردگار بوٗزِن۔ ییٚتٮ۪ن ٲسۍ سیٖرتٕچ محفل، چوٗنٛکہِ حضرت وُنہِ